تِمو دوٚپ سکوٗلَس منٛز، "آز کَرو أسۍ پرٛیکٹِکَل، أسۍ ہسا چھِ پیرنٹس ڈے مَناوان، مَدٲرٕس ڈے مَناوان۔" یِم گٔے بکواس ڈے مَناوٕنۍ۔ "أسۍ کَرو پرٛیکٹِکَل، صُبحَس ییٖزیو بٲجۍ ہٮ۪تھ، بیٚیہِ أنۍزیو مول تہٕ موج۔" پَتہٕ ییٚلہِ سکوٗل أنِکھ، دوٚپہَکھ، "أنِو سا آب، چھٔلِو یِمَن کھۄر۔" یہِ گوٚو پرٛیکٹِکَل۔ یہِ گوٚژھ علاقَس منٛز آسُن مشہوٗر، فلٲنۍ بَچہٕ ہسا سُہ پرٛٮ۪تھ دۄہ ماجہِ کھۄر چھَلان، مٲلِس کھۄر چھَلان، کھۄر چھَلان۔ یہِ چھُنہٕ سُہ ہُہ کھۄر چھَلُن کینٛہہ، یعنی بہٕ حض چھَلہٕ ہا کھۄر، سُہ گوٚو زیوِ سۭتۍ۔ گوٚژھ پرٛیکٹِکَل آسُن۔ یُس کھۄر چھَلہِ مٲلِس ماجہِ، سُہ کوٗتاہ آسہِ فرمان بردار۔ تَمہِ سۭتۍ تَتہِ چھَنہٕ ضروٗرتھٕے اَسہِ IEC یُک تعارُف دیُن۔ لوٗکھ یِن پانَے، "ہے، تۄہہِ کیٛاہ حض، یہِ کَتہِ پَران، أمِس کیٛاہ معاملہٕ؟" تِم ژھانٛڈَن پانَے یہِ اِدارٕ کَتہِ گوٚو۔ پَتہٕ اگر یہِ نِکاح، اچھا، اخلاق کیٛاہ آسَن أمِس اِنسان سٕنٛز؟ رِشتَس سۭتۍ کیُتھ آسہِ یہِ؟ تمام لوٗکھ آسَن رِشتَس کران فراموش یا لَتہٕ مُنٛڈ، مگر یہِ آسہِ تارُک ہیوٗ کہِ رِشتٕچ آبیٲری منٛز وٕچھو کِتھ پٲٹھۍ چھُ یہِ مثال، یہِ بَچہِ۔ اگر أسۍ وٕچھو دُنیا کہِ اعتبار تہِ اگر أسۍ سونٛچو، تیٚلہِ چھُ یہِ چیٖز کہِ اگر اکھ اِنسان مثال کے طور پر یہِ چھُ پران کامٲرٕس یا یہِ چھُ پران مثلاً بزنس ایڈمنسٹریشن مثلاً، یہِ چھُ اتھ اندر پران تجارت کِس بارس منٛز۔ اسلام کیٛاہ ونہِ أمِس؟ اسلام ونٮ۪س، یہِ ژےٚ پوٚرُتھ، یِم ژےٚ نٔے نٔے چیٖز سمجھِتھ اتھ منٛز، یِمن أسۍ بزنس ٹرینڈس ونان چھِ یا بزنس ٹیکنیکس ونان چھِ، یِم ژےٚ تتہِ پٔرِتھ، ٹھیٖک چھُ، ژٕ گوٚکھ واریاہ ٹرین اتھ خٲطرٕ، مگر ژےٚ چھی کینٛہہ اتھ پٮ۪ٹھ شرعی ہدایات۔ ژٕ بن اصل کامیاب بزنس مین، مگر اتھ سۭتۍ گوٚژھکھ ژٕ آسُن، اتھ گوٚژھ آسُن گۄڈٕنیتھ لیٖکھِتھ کامیاب مُسلمان یہِ حض تاجر۔ یہِ مُسلمان لفظ گوٚژھ نہٕ اتھ اندر راوُن کینٛہہ۔ یُس رب اسہِ یہِ ہیٚچھناوِ کہِ آخرت کہِ بجٲیی برونٛٹھ منٛگ ژٕ دُنیاہس اندر بجٲیی پروردگارس۔ سُہ کتہِ دپہِ ژٕ کر دُنیاہس ترک تہٕ ژٕ بیٚہہ گۄپھِ منٛز؟ اس لیے یِہے یُس زن غلط فہمی لوٗکن اندر چھےٚ کہِ اور گٔژھِتھ ہسا گژھِ أمۍ سُنٛد دُنیا خراب، تتھ بارس منٛز چھُ أمِس انسانس سمجھاونٕچ ضروٗرت۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ ربنا تقبل منا إنك أنت السميع العليم۔ اللہ تعالیٰ سٕنٛدِ ذِکرِ خیرٕ سۭتۍ سپُد گۄڈَے ییٚمہِ کلامُک تہِ آغاز۔ رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ ٲسِن بے شمار درود و سلام۔ اَمہِ پتہٕ ییٚلہِ شُکر گُزٲری ہٕنٛز کتھ کرو، اللہ تعالیٰ ہس کُن شوٗبہِ یتھ موقعس پٮ۪ٹھ انتہٲیی زیادٕ شُکر و ثنا بیان کرُن کہِ اللہ تعالیٰ ہن کوٚر اسہِ یتھ وادی اندر پننہِ فضل و کرمہٕ سۭتۍ، بیٚیہِ سانٮ۪ن اسلافن ہٕنٛدیو محنتو تہٕ مشقتن ہٕنٛدِ بدولت جمعیت اہل حدیث کِس صورتس اندر اکھ سۄ اکھ جماعت، بیٚیہِ پتہٕ تتھ سۭتۍ وابستگی نصیب، یۄس یتھ وادی اندر واریاہن رٕژن کامٮ۪ن اندر چھِ مصروف عمل۔ مگر بہٕ چھُس ہمیشہِ سمجھان، ساروی کھۄتہٕ اہم تریٖن تہٕ اولین یۄس کٲم یہِ جماعت انجام دِوان چھےٚ، سُہ چھُ مُسلمانن ہٕنٛدِ اعتقاد تہٕ بیٚیہِ تِہنٛدِ طریٖقہٕ کار تہٕ منہج کہِ درستگی ہٕنٛدِ خٲطرٕ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلمٕچ ترویج و اشاعت کرٕنۍ۔ حالانکہ مختلف موقعن پٮ۪ٹھ بالخصوص تہٕ عام پٲٹھۍ تہِ بالعموم چھِ یہِ جماعت واریاہ فلٲحی خٲرٲتی کامہِ تہِ کران، مگر سون چھُ ہمیشہِ الحمدللہ یِہوٚے سٹینڈ روٗدمُت کہِ ساروی کھۄتہٕ اہم تریٖن کٲم چھےٚ شرکس منٛز پھسیمتِس انسانس تمہِ منٛزٕ کٔڑِتھ توحیدٕچ رہنمٲیی کرٕنۍ۔ خرافاتن اندر پھسیمتِس انسانس تِمو خرافاتو منٛز کٔڑِتھ سُنت سۭتۍ سُہ مُزین کرنٕچ کوٗشش کرٕنۍ۔ تہٕ مختلف یِم زن باطل بے خود ساختہٕ منہج یِم زن وجوٗدس یِوان چھِ، تِمو مُختٔلِف باطل منہجو نِش کٔڑِتھ یہِ مُسلمان سلف صالحین رحمت اللہ تعالیٰ علیہم اجمعین ہٕنٛدِس منہجس سۭتۍ وابستہٕ کرُن۔ یِمن ترٛٮ۪ن محاذن پٮ۪ٹھ یۄس یہِ تربیتی کٲم چلان چھےٚ، یہِ چھےٚ بُنیٲدی غرض و غایت جمعیت اہل حدیثُک۔ اتھ پٮ۪ٹھ چھُ اسہِ شُکُر کرُن کہِ رۄبن کوٚر اسہِ یہِ منظم عطا، بیٚیہِ دیُتُن پتہٕ اسہِ اتھ سۭتۍ سُہ حقیٖرانہٕ وابستگی ہُنٛد توفیٖق، نہ کہِ کما حقہ یُس أسۍ ونان چھِ، کما حقہ گوٚو تمیُک حق یُس شوٗبان چھُ تمہِ آیہِ کرُن۔ سُہ چھُ مُشکِل آسان سمجھُن، ادا کرنٕچ چھنہٕ کتھٕے۔ امہِ پتہٕ ییٚلہِ أسۍ عملی طور مٲدانس منٛز وٕچھان چھِ جمعیت اہل حدیث، اتھ منٛز چھُ حلقہ بٹہ مالوس اکھ واریاہ اہمیت تہٕ خصوٗصیت حٲصِل۔ یہِ چھُس نہٕ بہٕ زانٛہہ تہِ چاپلوٗسی ہٕنٛدِ اعتبارٕ ونان، یہِ چھِ تحدیثی نعمت۔ تِکیازِ الحمدللہ، یہِ اوس 1994، ییٚمہِ ؤری بہٕ کلیت السلفیس منٛز آس۔ تمہِ پتہٕ چھُس بہٕ وٕچھان آز تام، بالخصوٗص یتھ سرینگرس اندر تہِ، بالعموٗم باقین جاین تہِ، مگر خاص کر سرینگرس اندر چھِ یتھ حلقس واریاہ خصوٗصیات کامہِ ہٕنٛدِ اعتبارٕ حٲصِل۔ یِمنٕے کامٮ۪ن اندر چھِ اکھ عظیٖم کوٗشش IEC، ییٚمیُک تۄہہِ گۄڈٕ تعارُف تہِ چھُو، الحمدللہ، اتھ سۭتۍ چھِو تُہۍ وابستہٕ تہِ۔ تُہۍ چھِو مُستفیٖد امہِ نِش گژھان تعلیٖم و تربیت کہِ اعتبارٕ۔ تہٕ دُعا کرُن چھُ اسہِ پٮ۪ٹھ فرض، تِکیازِ حدیث مُبارک چھُ زانان کہِ من احسن الیکم فکافئوہ، یُس تۄہہِ سۭتۍ رُت سلوٗک کرِ، تٔمِس دِیِو رُت بدلہٕ۔ أسۍ کیٛاہ ہٮ۪کو یِمن، یُس یہِ موقعہٕ یِمو اَسہِ فراہم کوٚر؟ بہٕ وَنہٕ، ییٚمہِ ساتہٕ بہٕ کلیت السلفیس منٛز بطورِ اُستاد آس 2005 منٛز، پتہٕ گٔے کینٛہہ معاملات تہٕ 7 منٛز پیوٚو مےٚ تَتہِ نیرُن۔ تہٕ معاملہٕ چھُ واضح مُلازمت کِس سلسلس منٛز۔ اَمہِ پتہٕ اوسُس بہٕ پننہِ زندگی منٛز تہِ اکھ خلا اکھ سمجھان کہِ یُس زن یہِ سون اوزکہٕ کماوُن، یہِ گوٚو ٹھیٖک، مگر دیٖنٕچ کینٛہہ محنت ہا، کینٛہہ خدمت ہا۔ تہٕ اتھ حالاتن اندر کوٚر اللہ تعالیٰ ہن اسہِ ییٚتہِ یہِ اکھ ادارٕ عطا نعمت کے طور پر، یُس زن بہٕ سمجھان چھُس، یہِ اوس میانہِ خٲطرٕ تہِ اکھ احسان کہِ موقعہٕ آو فراہم کرنہٕ، ؤلِو کٔرِو بچن تعلیٖم و تربیت۔ تہٕ طالبہِ علمن ہٕنٛدِ خٲطرٕ تہٕ سٲرسٕے مُسلمان قومس خٲطرٕ چھُ یہِ رٕژر تہٕ خٲر آسٲنی۔ پتہٕ چھُ فرماوان رسول صلی اللہ علیہ وسلم، فَإِن لَمْ تَجِدُوا مَا تُكَافِئُونَهُ بِهِ، وۄنۍ اگر نہٕ تُہۍ تہِ لٔبِو یُس تُہۍ بدلہٕ دِیِو أمِس رُت کرن وٲلِس، فَادْعُوا لَهُ، تیٚلہِ کٔرۍزیو تٔمۍ سٕنٛدِ خٲطرٕ دُعا۔ مگر کوٚت تام کٔرِو دُعا؟ دُعا چھُنہٕ کہِ آز وَنو أسۍ سالانہٕ تقریٖبس منٛز رۄب دیٖنکھ رٕژ مٔزوٗرۍ تہٕ بس۔ فرمووُکھ، فَادْعُوا لَهُ حَتَّى ظَنَنْتُمْ أَنَّكُمْ قَدْ كَافَأْتُمُوهُ۔ تیٖتِس کالس روٗزِو دُعا کران، ییٖتِس کالس تۄہہِ گژھِ یہِ یقیٖن کہِ مےٚ وول یہِ احسان نکھٕ۔ اس لیے ییٚلہِ أسۍ وٕچھان چھِ، یہِ کوٗتاہ بوٚڑ احسان چھُ آسان کہِ أسۍ چھِ امہِ نعمت ذٔریعہٕ جہالت أنٛدرٕ نیران۔ بعضے چھِ آسان أسۍ شرکیاتن منٛز، بدعاتن منٛز، خرافاتن منٛز، تِمو نِش چھِ أسۍ گژھان آزاد یِژھو کوٗششن، یِتھٮ۪ن ادارن ہٕنٛدِ بدولت۔ یہِ کوٗتاہ بوٚڑ احسان چھُ، اتھ پٮ۪ٹھ کۭژاہ شُکر گُزٲری شوٗبہِ، پتہٕ کۭتیاہ شوٗبن دُعا، سُہ چھُ اکھ بے انتہا ذمہ دٲری۔ توے کرو أسۍ دُعا گۄڈٕ یِہے کہِ اللہ تعالیٰ دِیِن اسہِ یِہنٛدِس حقس منٛز، یِہنٛدِ حقہٕ اعتبارٕ دُعا کرنُک توفیق۔ پتہٕ کٔرِن اللہ تعالیٰ یِہٕنٛز یہِ کوٗشش قبوٗل۔ بیٚیہِ یِم زن سٲری وابستگان چھِ، یتھ منٛز چھِ آسان کینٛہہ تِم یِم زن منظرِ عامس پٮ۪ٹھ چھِ آسان، کینٛہہ چھِ آسان پتہٕ کنۍ۔ کٲنٛسہِ ہٕنٛز چھِ محنت آسان برونٛٹھ کنٮ۪تھ، کٲنٛسہِ ہٕنٛز چھِ رۄپے آسان، واریاہ محنت تہٕ مشقت۔ تہٕ اللہ تعالیٰ کٔرِن یِمن سارنٕے ہٕنٛز یہِ محنت قبوٗل، بیٚیہِ دِنکھ اللہ تعالیٰ اتھ پٮ۪ٹھ اجر عظیم تہٕ ثواب جزیل۔ امہِ پتہٕ یُس زن نقطہٕ، چوٗنٛکہِ یِم زن یِم سالانہٕ مجلس أسۍ یِتھٮ۪ن ادارن اندر وٕچھان چھِ، یِمن سالانہٕ مجلسن ہُنٛد مطلب چھُ آسان کینٛہہ اہم چیٖز ڈسکس کرٕنۍ، کینٛژن اہم کتھن پٮ۪ٹھ غور و خوض کرُن۔ مثال کے طور پر، ییٚتنَسن چھِ آز آسان کینٛہہ تِم تہِ بچہِ، یِم زن آزٕے چھِ ایڈمِشن نِوان، یُس زن گۄڈٕنیُک ؤری تِہُنٛد چھُ وۄنۍ انشاءاللہ۔ تِم تُلِو اَتھٕ تھوٚد، یِم چھِ۔ یِہنٛدِ خٲطرٕ چھِ أزیُک یہِ مجلس کہِ یِم سمجھن یتھ ادارس بہتر سے بہتر اندازٕ۔ بیٛاکھ جماعت چھِ آسان، یِم زن گۄڈَے چھِ آسان طلبا ادارس منٛز، تِم تُلِو اَتھٕ تھوٚد۔ یِہنٛدِ خٲطرٕ چھُ آسان یہِ پروگرام یتھ ادارس منٛز اصلاح و سُدھارٕچ اکھ کوٗشش اکھ۔ یِہُنٛد چھُ آسان بوزُن، تَلہٕ سا تۄہہِ کم کمزوری وٕچھو۔ یِہِنٛدۍ مشورٕ چھِ آسان۔ تہٕ یِتھ پٲٹھۍ چھُ یہِ نوٮ۪ن طلباہن ہٕنٛدِ خٲطرٕ اکھ تعارفی مجلس بنان، اکھ انٹروڈکشن بنان ادارٕچ، تہٕ پرانٮ۪ن ہٕنٛدِ خٲطرٕ چھُ بنان یہِ کہِ اصلاح و سُدھارٕچ اکھ کوٗشش ادارس اندر۔ تعلیم و تعلم یُس زن چھُ، اتھ اندر کِتھ پٲٹھۍ یی امپرومنٹ۔ بہرحال، امہِ پتہٕ چھُ وۄنۍ مسلہٕ اکھ یِوان، سُہ گوٚو یُس زن مےٚ ٹاپک سلیکٹ کوٚر، یہِ کیٛاہ مطلب چھُ؟ ٹاپک یُس چھُ، سُہ بوٗزِو تۄہہِ، علم شرعی دونوں جہانوں کے لیے۔ گۄڈٕ سمجھو أسۍ یہِ ٹاپک، انشاءاللہ امہِ پتہٕ چھِ اتھ اندر کینٛہہ ذیلی، یِم زن أسۍ علمی کتھ تہِ ہٮ۪کو ؤنِتھ انشاءاللہ، تِکیازِ یہِ چھُ اہلِ علمن نِش اخذ کرنہٕ آمُت۔ تہٕ گۄڈٕنیتھ وٕچھو أسۍ ٹاپک۔ بہٕ وَنہٕ تۄہہِ ییٚمہِ اندازٕ یہِ، ییٚمہِ ساتہٕ تُہۍ یِتھِس ادارس منٛز یِنُک قدم چھِو تُلان، تۄہہِ چھِ اکثر و بیشتر یِوان وننہٕ کہِ یُس زن تُہۍ اور گٔژھِو، اور کیٛاہ کرنہِ چھُ تۄہہِ گژھُن، تۄہہِ کیٛاہ گژھیو اَتہِ حٲصِل؟ واریاہن لوٗکن چھُ پننہِ جایہِ، اچھا، پتہٕ ہیٚچھِو تُہۍ اَتہِ نٮ۪ماز۔ نٮ۪ماز چھُکھ ژٕ یِتھ پٲٹھۍ تہِ پرٲنی، ژےٚ کیٛاہ مسلہٕ چھُے؟ یعنی امیُک مطلب گوٚو، یِتھٮ۪ن والدینن چھُ پننہِ جایہِ آسان یِہوٚے خیال کہِ مےٚ چھِ پرٕنۍ نٮ۪ماز أمِس بچس، سُہ چھُ یہِ گۄڈَے پران۔ گوٚو تیٚلہِ چھُ أمِس بٔلۍ گژھُن اور فضوٗلٕے، نعوذ باللہ۔ یا اگر وۄنۍ ییٖژہن سُہ مانہِ کہِ أمِس ہسا چھِ نٮ۪ماز ہیٚچھِنۍ اَتہِ، دَپ پتہٕ کیٛاہ گوٚو نٮ۪ماز؟ مطلب، تٔمِس آسہِ نہٕ یہِ تہِ پتہ بازے یہِ چھُ فرض یا یہِ چھُ دیٖنُک رُکُن۔ پتہٕ ییٚلہِ یہِ نٮ۪ماز پرِ، پتہٕ کیٛاہ کرِ؟ پتہٕ ہسا پرِ یہِ نٮ۪ماز، پتہٕ کیٛاہ بنہِ؟ پتہٕ کیٛاہ کرِ یہِ؟ وۄنۍ یۄس امہِ کھۄتہٕ، ییٚمہِ زمانہٕ مُطابق أسۍ ونان چھِ براڈ وِجن آسہِ، امہِ کھۄتہٕ براڈ۔ سُہ دَپہِ، اچھا، اَتہِ پَرِ یِم دیٖنچہِ کَتھ، پَتہٕ ییٚلہِ اِنسان مَران چھُ، تٔمِس کِتھ پٲٹھۍ چھُ آسان قبرِ منٛز ترٛاوُن، پَتہٕ کِتھ پٲٹھۍ چھِ فرشتہٕ یِوان، یِم آخرت چہِ معاملات یِم زَن چھِ، یِم ہیٚچھِ سُہ اَتہِ، یِمَے یِنَس وَننہٕ اَتہِ۔ حالانکہ اگر تٔمِس آخرتُک پتہ آسہِ ہا حقیٖقی معنن منٛز، تیٚلہِ گژھِ ہا نہٕ سُہ مخمسس منٛز شِکار کینٛہہ، ڈیلیماہس منٛز پیٚیہِ ہا نہٕ سُہ کہِ مےٚ کیٛاہ چھُ وَنُن، مےٚ کیٛاہ چھُ کَرُن، تٔمِس آسہِ ہا واضح۔ تِکیٛازِ آخرتٕچ ییٚلہِ أسۍ مثال چھِ نِوان، یِتھ پٲٹھۍ فرمو رسول اکرم صلی اللہ علیہ وسلم، تِمو فرمو مثال، یِتھ پٲٹھۍ صحیح مسلم کِس رِوایتس منٛز چھُ آمُت، یہِ کینٛژھا تُہۍ یہِ سورُے دُنیا وٕچھان چھِو، یہِ اگر تُہۍ اَتھ آخرتس سۭتۍ کٔرِو مُقابل، تیٚلہِ ہسا چھِ یہِ سٕژن اکھ یۄس سمندرس اندر ترٛاونہٕ آیہِ۔ پتہٕ یُس سٕژنہِ پٮ۪ٹھ آب کھسہِ، سُہ گوٚو دُنیا، یہِ سمندر پتھ کُن چھُ، سُہ چھُ آخرت۔ امیُک مطلب گوٚو، اگر یِمن والدینن یہِ پتہ آسہِ، گوٚو أمِس چھُ امہِ سمندرُک علم حٲصِل کرُن۔ ییٚلہِ اگر یہِ آخرت کہِ علمٕچی کتھ کرِ ہا، تیٚلہِ تہِ سمجھِ ہا یہِ کہِ یہِ چھُنہٕ گاٹُک سودا۔ ہفتس منٛز اکہِ دۄہ 2 گنٹن یا 3 گنٹن گژھُن، امہِ پتہٕ سٕژنہِ پٮ۪ٹھ کھٔتمٕتِس آبس مُقابل سمندرُک علم حٲصِل کرُن، یہِ کُس نۄقصان چھُ؟ مگر المیہ چھُ یی کہِ دُنیا کِس معاملس منٛز چھِ سٲنۍ حالت بدل، تہٕ آخرت کِس معاملس منٛز چھِ سٲنۍ حالت بدل۔ آخرتُک یقیٖن گوٚو اکھ، ایمان گوٚو اکھ۔ گۄڈٕ ونو کہِ حقیٖقی تصور تہِ چھُنہٕ اَسہِ واضح۔ یہِ آخرت، یہِ اُخروی زندگی، یہِ ہمیشی زندگی، دائمی زندگی، تمیُک تصورٕے چھُنہٕ اَسہِ واضح۔ اچھا، چوٗنٛکہِ بہٕ چھُس کران عرض، اگر یِژٕے ہن تہِ آسہِ ہا، ییٚتہِ آسہِ ہا صرف آخرتس متعلق پرنہٕ یِوان، تیٚلہِ تہِ اوس نہٕ یہِ گاٹُک سودا، تِکیازِ مےٚ کوٚر عرض، یہِ اوس سمندرُک علم بمقابلے سُہ آب یُس زن سٕژنہِ پٮ۪ٹھ چھُ کھسان۔ گوٚو، یُس أسۍ یہِ بچس شروٗع چھِ کران، گۄڈٕ، مطلب، أسۍ نِمو پرائمری ایجوکیشن پٮ۪ٹھ، پتہٕ واتناوان یونیورسٹین تام، یُس سورُے یہِ کینٛژھا یہِ پران چھُ، یہِ چھُ پران تمیُک علم یُس زن یہِ سٕژنہِ پٮ۪ٹھ یہِ آب چھُ کھسان۔ پتہٕ یُس یہِ آخرتُک علم یہِ چھُ پران، یہِ چھُ سُہ علم یُس زن سمندرس سۭتۍ وابستہٕ چھُ۔ وۄنۍ کۭژاہ ترجیح گٔژھ آخرت کِس علمس آسٕنۍ؟ مگر وۄنۍ کر سمجھاوو أسۍ یتھ سماجس، حالانکہ سمجھنٕچ چھِ ضروٗرت۔ یہِ آخرت کیٛاہ گوٚو، سون حقیٖقی دُنیا چھُ سُے، سُہ چھُ دائمی دُنیا وغیرہ وغیرہ۔ یہِ چیٖز چھُ سٲنِس ایٖمانس منٛز۔ مگر یوٚتام یہِ مسلہٕ حل گژھِ، توٚتامَتھ چھُ اَسہِ ضروٗرت أمِس کوتاہ اندیشس، تنگ نظرس، کم از کم یہِ سمجھاونٕچ کہِ یُس أسۍ یہِ علم ییٚتہِ پران چھِ، یہِ نہ چھُنہٕ آخرتسٕے خٲطرٕ یوت کینٛہہ، یہِ حظ چھُ تَمہِ برونٛٹھ کَتھ خٲطرٕ؟ ہاں، تَمہِ برونٛٹھ دُنیاہَس خٲطرٕ تہِ۔ یِہے وجہ چھُ، مےٚ دوٚپ أسۍ کَرہاو کَتھ علم شرعی دونوں جہانوں کے لیے، تاکہِ یُس زَن یہِ اَسہِ وَنان چھُ یہِ صاحب، بعضے چھُ گَرَس منٛز سونُے ویل وِشر آسان، خٲر خواہ آسان، بعضے چھُ سونُے سانیو والدینو منٛز کانٛہہ آسان، دَپان چھِ، "ژٕ کیٛاہ پَرَکھ اَتہِ؟" تٔمِس دَپو، یُس ژٕ مےٚ کالج چھُکھ سوزان، یونیورسٹی چھُکھ سوزان، میون دُنیا بننہٕ خٲطرٕ، اَتھ اِدارَس منٛز گٔژھِتھ تہِ ہیٚچھِ بہٕ اِنشاءاللہ کہِ میون دُنیا کِتھ پٲٹھۍ بَنہِ بہتر۔ اَتہِ چھُنہٕ مےٚ یہِ تعلیٖم کہِ ژٕ ژھُن دُنیا ترک کٔرِتھ۔ یہِ چھَنہٕ دُنیا دُشمنی ہٕنٛز تعلیٖم، نعوذ باللہ۔ یِتھ پٲٹھۍ واریاہَن لوٗکَن چھُ، مےٚ چھِ وٕچھمٕتۍ تِم تہِ، بلکہِ وَنہٕ بہٕ تۄہہِ واضح لفظن منٛز، یونیورسٹی ہُنٛد پروفیسر، ییٚمہِ سٕنٛدِ زبٲنۍ مےٚ بوٗز، دوٚپُن، ہے، بہٕ حظ گوس، پتہٕ وٕچھُم اَتہِ یِمو سوٗزمُت پننِس رشتہٕ دار سٕنٛز وۄنۍ مثال۔ دوٚپُن، بہٕ گوس، پتہٕ وٕچھُم مےٚ یِمو سوٗزمُت یِم بچہِ درسگاہ۔ مےٚ دوٚپُکھ، تُہۍ کوٚت؟ تہٕ ژھٕنِوکھ یِم دربٕدر کٔرِتھ۔ تُہۍ کٔرِوکھ یِم ڈبل ماینڈ۔ یِمن چھِو اَتہِ وَنان بدل دٔلیٖل۔ گوٚو، یہِ چھُ یِتھِس اِنسانَس پننہِ جایہِ خیال کہِ اَتہِ چھِ وَنان یِمن بدل دٔلیٖل۔ کۄس بدل دٔلیٖل؟ یعنی اگر تُہۍ وَنان چھِو یِمن سکوٗلَس منٛز، کالجَس منٛز، یونیورسٹی منٛز، گَرَس منٛز کہِ تُہۍ کٔرِو سا دُنیا بہتر، یِم چھِو تۄہہِ تَتہِ وَنان یِمن تُہۍ کٔرِو دُنیا برباد۔ یِہوٚے چھُ کانسیپٹ۔ کیٛازِ ہسا چھِ وَنان تُہۍ کٔرِو دُنیا برباد؟ حالانکہ اگر أسۍ وٕچھو دُنیا کہِ اعتبار تہِ اگر أسۍ سونٛچو، تیٚلہِ چھُ یہِ چیٖز کہِ اگر اکھ اِنسان مثال کے طور پر یہِ چھُ پران کامٲرٕس یا یہِ چھُ پران مثلاً بزنس ایڈمنسٹریشن مثلاً، یہِ چھُ اتھ اندر پران تجارت کِس بارس منٛز۔ اسلام کیٛاہ وَنہِ أمِس؟ اسلام وَنٮ۪س، یہِ ژےٚ پوٚرُتھ، یِم ژےٚ نٔے نٔے چیٖز سمجھِتھ اتھ منٛز، یِمن أسۍ بزنس ٹرینڈس وَنان چھِ یا بزنس ٹیکنیکس وَنان چھِ، یِم ژےٚ تَتہِ پٔرِتھ، ٹھیٖک چھُ، ژٕ گوٚکھ واریاہ ٹرین اتھ خٲطرٕ، مگر ژےٚ چھی کینٛہہ اتھ پٮ۪ٹھ شرعی ہدایات۔ ژٕ بن اصل کامیاب بزنس مین، مگر اتھ سۭتۍ گوٚژھکھ ژٕ آسُن، اتھ گوٚژھ آسُن گۄڈٕنیتھ لیٖکھِتھ کامیاب مُسلمان، یہِ حظ تاجر۔ یہِ مُسلمان لفظ گوٚژھ نہٕ اتھ اندر راوُن کینٛہہ۔ یہِ مُسلمان لفظ اتھ اندر اننس چھُ بعض لوٗکن نظریہ کہِ یِم ہسا چھِ اتہِ دِوان، یِم ہسا چھِ بچن خراب کران۔ یِہوٚے وجہ چھُ کہِ ضروٗرت چھےٚ ییٚمہِ چیٖزٕچ، حالانکہِ بہٕ ہٮ۪کہٕ نہٕ یَتھ پٮ۪ٹھ تیوٗت زیادٕ وٕنکیٚنَس بوٗلِتھ کہِ بہٕ دَپہٕ، مگر ضروٗرت چھےٚ کہِ أسۍ کَرو یَتھ تُہۍ وَنان چھِو برین واش، چھَلو یِمَن لوٗکَن ہُنٛد ذہن۔ یِمَن یہِ خیالات چھِ یِوان یا ترٛاونہٕ یِوان چھِ کہِ یِمن بچن ہسا چھُ اتہِ نعوذ باللہ دُنیا کہِ اعتبارٕ خراب کرنہٕ یِوان۔ ییٚلہِ أسۍ علمِ دیٖنٕچ کتھ کران چھِ، أسۍ وٕچھو، چوٗنٛکہِ مےٚ چھُ وٕنکیٚنس میون ٹاپک یُس چھُ کہِ دُشوٕنی دُنیاہن ہُنٛد کانسیپٹ کِتھ پٲٹھۍ چھُ اَسہِ علمِ دیٖن دِوان۔ گۄڈٕنیتھ یۄس زن آیت کریمہ أسۍ زانان چھِ، ییٚمیُک حصہٕ پتہٕ سُہ دعا چھُ، یتھ دعاہس متعلق فرمو، یُس زن حدیث مبارکن اندر آو کہِ ساروی کھۄتہٕ زیادٕ یُس زن دعا کران ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ زیادٕ یُس دعا تِم کران ٲسۍ، سُہ چھُ حدیث مبارکس اندر آمُت۔ تِم ٲسۍ پران، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ اتھ دعاہس چھِ بجہِ زٕ خصوٗصیت حٲصِل۔ نمبر 1، یہِ چھُ جامع تریٖن دعا۔ ییٖتیٛاہ تہِ أسۍ دعا کران چھِ، تِمن ہُنٛد معنی چھُ اتھ اندر جمع۔ رۄبا، سانہِ پروردگار، اسہِ کر دُنیاہس اندر تہِ رٕژر عطا، آخرتس اندر تہِ رٕژر عطا، بیٚیہِ دِ اسہِ نارٕ کہِ عذابہٕ نِش نجات۔ یہِ کینٛژھا أسۍ منٛگان، سُہ چھُ أتھۍ منٛز جمع۔ دوٚیِم خصوٗصیت چھِ اتھ دُعاہس حٲصِل کہِ أسۍ ساروی کھۄتہٕ زیادٕ منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ییٚلہِ اتھ ساروی کھۄتہٕ زیادٕ منٛگان ٲسۍ، تمیُک مطلبٕے گوٚو اتھ چھِ خصوٗصیت انشاءاللہ۔ وۄنۍ ییٚلہِ أسۍ اتھ دُعاہس نظر چھِ ترٛاوان، اتھ اندر چھُ اسہِ وننہٕ آمُت کہِ تُہۍ مٔنٛگِو پروردگارس کہِ اسہِ کر دُنیاہس اندر تہِ رٕژر عطا تہٕ آخرتس اندر تہِ رٕژر عطا۔ وۄنۍ چھُ سوال، اگر أسۍ ییٚمہِ اعتبارٕ وٕچھو کہِ زیادٕ کتھ خٲطرٕ چھُ منٛگُن دُعا، دُنیاہس خٲطرٕ کِنہٕ آخرتس خٲطرٕ؟ مثال کیٛاہ دِژ مےٚ؟ ہاں، تُہۍ چھِو مےٚ سٹوٗڈنٛٹ بِہِتھ برونٛٹھ کنہِ، تُہۍ چھِو نہٕ جمعہ دۄہ خطبہٕ نِباونہِ آمٕتۍ کینٛہہ۔ کوٗتاہ دُعا کرو دُنیاہس خٲطرٕ، کوٗتاہ دُعا کرو آخرتس خٲطرٕ؟ اگر أسۍ وٕچھو ہُمہِ حدیث شریفٕچ مثال، یُس مےٚ صحیح مسلمٕچ روایت ؤنۍ، سمندرس خٲطرٕ کوٗتاہ دُعا شوٗبہِ، سٕژنہِ پٮ۪ٹھ یُس آب کھسہِ تتھ خٲطرٕ کوٗتاہ دُعا شوٗبہِ۔ چھا فکرِ تران؟ امیُک مطلب گوٚو، 24 گنٹن منٛز کۭتِس کالس گژھِ أسۍ منٛگٕنۍ دُنیاہس خٲطرٕ دُعا؟ اگر أسۍ یہِ وٕچھو، امِچ ماہیت کیٛاہ چھِ، یعنی دُنیا کوٗتاہ چھُ، آخرت کوٗتاہ چھُ دیٖنہٕ چٮ۪ن نظرن منٛز، تیٚلہِ وٕچھو أسۍ دُنیاہس خٲطرٕ کۭتِس ٹایمس گژھِ اَسہِ دُعا منٛگٕنۍ، آخرتس خٲطرٕ کۭتِس ٹایمس گژھِ اَسہِ دُعا منٛگٕنۍ؟ 24 گنٹن منٛز۔ ؤنِو رئیس صٲب، پتھر بِہِتھٕے ؤنِو، کینٛہہ چھُنہٕ۔ تیٚلہِ دوٗن 24 گٲنٛٹہٕ۔ تیٚلہِ چھا یہِ، مطلب، تناسب صحیح کہِ 15 مِنٹ، سُہ گوٚو سُہ آبہٕ قطرٕ یُس سٕژنہِ پٮ۪ٹھ کھوٚت، تہٕ سمندر چھُ دوٗن 24 گٲنٛٹہٕ؟ تیٚلہِ اَتھ پٮ۪ٹھ سوٗنٛچِو مزیٖد، ماینیوٗٹلی سوٗنٛچِو۔ ٹھیٖک چھُ، یُس تُہُنٛد چھُ، یہِ چھُ، اَتھ وَنو أسۍ تقریٖبی جواب، یعنی یہِ چھُ قریٖب جواب۔ یِہُنٛد فرماوُن چھُ کہِ أسۍ گٔژھۍ منٛگٕنۍ 24 گنٹو منٛز 15 مِنٹن دُنیاہس خٲطرٕ، کیٛازِ سُہ چھُ آبہٕ قطرٕ، سٕژنہِ پٮ۪ٹھ کوٗتاہ قطرٕ تہِ کھسہِ۔ تہٕ دوٗنن 24 گنٹن گٔژھۍ أسۍ منٛگٕنۍ کتھ خٲطرٕ؟ آخرتس خٲطرٕ، تِکیٛازِ سُہ چھُ سمندر، یُس زن حدیث شریفن اسہِ واضح کوٚر۔ وۄنۍ آسہِ ییٚتنس کانٛہہ سُہ تہِ یُس دپہِ، نہ، یے گوٚو زیادٕ۔ آبہٕ قطرس خٲطرٕ کتہِ شوٗبہِ 15 مِنٹن منٛگُن 24 گنٹن منٛز؟ تتھ ہے کمہِ تمہِ تہِ کمٕے شوٗبہِ۔ سُہ تھاوو أسۍ فی الحال وۄنۍ اہمیت کہِ اعتبارٕ یا وسعت کہِ اعتبارٕ مسلہٕ پتھر۔ مگر سوال چھُ، تیٚلہِ گٔژھ نا اتٮ۪تھ ترجیح آسٕنۍ آخرت کِسٕے دُعاہس؟ مگر رسول اکرم صلی اللہ علیہ وسلمو یُس زن دُعا منتخب کوٚر، یُس قرآن مجیدس منٛز اللہ تعالیٰ نازل کوٚر سورۃ البقرس منٛز، تتھ اندر آو، گۄڈٕ کیٛاہ آو؟ ربنا آتنا فی الدنیا حسنة۔ یِہوٚے پوینٹ چھِ ژےٚ أمِس مٲلِس ماجہِ سمجھاوُن۔ یُس ژےٚ دَپی چون دُنیا گژھِ خراب اَتہِ درسگاہ، تٔمِس چھِ ژےٚ سمجھاوُن، یہِ چھِ اَتہِ وَنان مےٚ گۄڈٕ ژٕ کِتھ پٲٹھۍ گژھِ، چون دُنیا کِتھ پٲٹھۍ گژھِ بہتر۔ فی الدنیا حسنة، اَمہِ پتہٕ چھُ وفی الآخرة حسنة۔ اس لیے یہِ چھُ گۄڈٕنیُک نۄقطہٕ یُس اَسہِ سمجھُن، یُس اَسہِ شریعت، یُس اَسہِ دیٖن یہِ وَنہِ کہِ ژٕ منٛگ رۄبَس دُنیاہَس اندر رٕژر، سُہ کَتہِ دَپہِ ژٕ کر دُنیاہَس لَتہٕ مُنٛڈ، نعوذ باللہ۔ یُس رۄب اَسہِ یہِ ہیٚچھناوِ کہِ آخرت کہِ بجایی برونٛٹھ منٛگ ژٕ دُنیاہَس اندر بجایی پروردگارَس، سُہ کَتہِ دَپہِ ژٕ کر دُنیاہَس ترک تہٕ ژٕ بیٚہہ گۄپھِ منٛز۔ اس لیے یِہے یُس زن غلط فہمی لوٗکن اندر چھِ کہِ اور گٔژھِتھ ہسا گژھِ أمۍ سُنٛد دُنیا خراب، تتھ بارس منٛز چھِ أمِس انسانس سمجھاونٕچ ضروٗرت۔ آ، وۄنۍ چھُ مسلہٕ اکھ۔ وۄنۍ چھُ مسلہٕ اکھ کہِ بسا اوقات چھِ أسۍ کانٛہہ شخص وٕچھان کہِ انسان چھُ آسان گوٚمُت دیٖنس کُن، مگر امہِ پتہٕ چھِ أمِس دُنیٲوی کینٛہہ معاملات تِتھۍ گژھان۔ یا تہِ چھِ تتھ چھِ بدل کینٛہہ اسباب آسان۔ نعوذ باللہ، أسۍ ہٮ۪کو نہٕ ؤنِتھ کہِ سُہ کوٚر دیٖنن خراب، نعوذ باللہ۔ یِتھ پٲٹھۍ واریاہن جاہلن، بلکہِ بہٕ ونہٕ ایتھیسٹن یتھ زمانس منٛز یہِ خیال چھُ۔ یہِ چھُ ایتھیزمُک نظریہ، یُس یہِ ونہِ کہِ دیٖن، یعنی دیٖنِ اسلام ہسا کرِ انسانس خراب۔ یہِ خیال، یہِ نظریہ یا یہِ لائن، یہِ چھِ ایتھیزمٕچ لائن، یہِ چھِ الحادٕچ لائن، زندیقیتٕچ لائن۔ یہِ چھِ بعضے أسۍ پننٮ۪ن گرن منٛز تہِ پننِس مٲلِس ماجہِ نِش تہِ بوزان۔ اللہ تعالیٰ کٔرِن رحم، رب کٔرِن سارنٕے مُسلمانن اصلُک ہدایت۔ وۄنۍ چھُ مسلہٕ یہِ کہِ تِم چھِ غٲر شعوٗری طور آسان یہِ لائن بولان، تِمن چھَنہٕ پتہٕے آسان أسۍ کیٛاہ چھِ ونان۔ مگر یِم کمزوری آسان چھےٚ، اتھ کمزوری چھِ آسان وجوہات۔ کیٛاہ تُہۍ چھِو نا وٕچھان کہِ أکۍ نفرن دِتۍ 30 ؤری دُنیہِچن ڈگرین سۭتۍ، پتہٕ چھَنہٕ بعضے تٔمِس سۄ ڈگری دُنیاہس منٛز کٕہٕنۍ فٲیدٕ دِوان؟ تمہِ ساتہٕ کیٛازِ نہٕ أسۍ ونان کالج تہٕ یونیورسٹی کٔرِو بنٛد، ڈگری کٔرِو بنٛد، سکوٗل گژھُن کٔرِو بنٛد؟ تمہِ ساتہٕ چھِ أسۍ یہِ سمجھان کہِ اتھ چھِ کینٛہہ وجوہات۔ یا ونو کہِ یہِ پران اوس، یہِ اوس نہٕ صحیح پٲٹھۍ پران، مثال کے طور پر۔ یا ونو یہِ تہِ کہِ اللہ تعالیٰ سٕنٛز چھِ أمِس آزمٲیش۔ یا ونو یہِ کہِ یہِ أسۍ سمجھان ٲسۍ آوُٹ کم، ربن نووز یہِ بدل کُنہِ چیٖزٕ سۭتۍ۔ مُختٔلِف چیٖز چھِ اللہ تعالیٰ سٕنٛدۍ فٲصلہٕ آسان۔ یا تہِ گوٚژھ اِنسانس تِمن حکمتن ہُنٛد فقہ آسُن، فہم آسُن۔ تمہِ سۭتۍ میلہِ ہا تٔمِس یِمن اشکالن تہٕ اعتراضن جواب۔ بہرحال، بہٕ یِمہٕ واپس یتھ آیتِ کریمس کُن یا اتھ دُعاہس کُن، ییٚلہِ رب العالمین اسہِ ہیٚچھناوان چھُ کہِ تُہۍ مٔنٛگِو دُنیاہس اندر دُنیہٕچ بجٲیی پروردگارس، بیٚیہِ مٔنٛگِو سۄ آخرتچہِ بجٲیی برونٛٹھ، یعنی سُہ رب العالمین کتہِ آسہِ اسہِ سُہ دیٖن دِوان یُس اسہِ دُنیا نعوذ باللہ نظر انداز یا برباد کرنٕچ تعلیٖم آسہِ دِوان۔ امہِ پتہٕ یِمو أسۍ دوٚیمِس نۄقطس کُن، سُہ چھُ سُہ یتھ اندر أسۍ تربیت اسلامی ہٕچ تعریٖف وٕچھان چھِ۔ چوٗنٛکہِ یِم تۄہہِ اندر نٔوۍ چھِ، مے بی تِمن آسہِ نہٕ تتھ پٮ۪ٹھ وۄنۍ نظر، مگر یِم سابقہٕ طلبا چھِ، اگر بہٕ تِمن ونہٕ پرٛٲنۍ پرٛٲنۍ، تِم دپن یہِ چھُ سمجھان اسہِ شاید پننہِ کھۄتہٕ تہِ پرٛٲنۍ، تیٖتیٛاہ چھِنہٕ تِم کینٛہہ۔ تہٕ یِم زن سابقہٕ طلبا چھِ، تِمو چھُ آسان یہِ پوٚرمُت، تُہۍ چھِو پران اکھ سبجکٹ، اکھ تربیت اسلامیہ۔ اتھ اسلامی تربیتس منٛز ییٚلہِ تُہۍ تمِچ ڈیفینیشنٕے پران چھِو، یہِ اسلامی تربیت گوٚو کیٛاہ؟ اتھ اسلامی تربیت یِہوٚے، یہِ چھُ تۄہہِ جواب۔ گۄڈٕنیتھ چھُ تۄہہِ پانس اتھ بارس منٛز مطمئن کرُن کہِ یُس زن یہِ دیٖنٕچ تعلیٖم و تربیت چھُس بہٕ حٲصِل کران، یہِ ہا چھِ آخرت سنبھالنس برونٛٹھ گۄڈٕ میون، ہاں، جواب ؤنِو، دُنیا سنبھالان۔ یہِ چھُ گۄڈٕ پانس اسہِ سمجھاوُن۔ پتہٕ چھُ اسہِ یہِ سمجھاوُن تس تہِ یس یہِ غلط فہمی چھِ، ہے، امہِ سۭتۍ ہسا گژھکھ ژٕ دُنیاہس منٛز خراب، نعوذ باللہ۔ اچھا، وۄنۍ چھُ یہِ تعریٖف، یہِ ڈیفینیشن یُس زن تربیت اسلامی علماء دِوان چھِ، تِم کیٛاہ چھِ ونان؟ تِم چھِ ونان، انہا تنشئۃ الانسان، یعنی اسلامی تربیت ہسا چھِ انسان سٕنٛز نشو نما، تٔمۍ سُنٛد فروغ، تٔمۍ سٕنٛز ڈیولپمنٹ، شیئا فشیئا، رفتہ رفتہ، سٹیپ باے سٹیپ، فی جمیع جوانبہ، تٔمۍ سٕنٛز، یتھ ونان چھِ أسۍ آل راؤنڈ ڈیولپمنٹ، تمام پہلوون منٛز۔ وفق المنہج الاسلامی، یہِ چھِ مگر اسلٲمی طریٖقس پٮ۪ٹھ گژھان، یہِ چھَنہٕ کُفرٕ کِس طریٖقس پٮ۪ٹھ گژھان۔ لسعادت الدارین، دۄن گرن ہٕنٛدِ خوشحالی خٲطرٕ۔ یہِ ہیٚکِو تُہۍ أمِس اِنسانَس ؤنِتھ جواب، ییٚمِس یِتھۍ اشکالات چھِ آسان، اعتراضات چھِ آسان اسلٲمی تربیتس متعلق۔ توے تٔمِس کیٛازِ چھُ گۄبان؟ ہفتس پرو أسۍ، مثلاً بچہِ پرِ ہفتس دُنیا، کٕہٕنۍ پرواے چھُنہٕ۔ ییٚلہِ یہِ آتھوارِ دۄہ دۄپ بہٕ گژھٕ 2 گھنٹن اور IEC یا کُنہِ دیٖنی ادارس منٛز، مُشکل۔ یا یہِ چھُ، أمِس چھُ دِوان رٮ۪تس فیٖس مثلاً، 20,000، 30,000، تتھ منٛز چھِ بعض بغیر حساب تہِ پکان، میننَے تہٕ تولنَے دِوان۔ مگر ییٚلہِ أمِس درس گاہُک فیٖس چھُ واتان، تَمہِ وِزِ چھِ دَپان، ہاں، یہِ کیٛاہ دٔلیٖل؟ اَتھ پٮ۪ٹھ کیٛازِ یوٗتاہ زیادٕ؟ أمِس کیٛازِ چھُ یہِ گۄبان؟ وجہ یہِ، تَتھ پتہٕ کنٮ۪تھ چھُ یِہوٚے جہالت۔ یَتھ جہالتس أسۍ آز یَتھ مجلس منٛز تھوڑا سُہ علاج طلب کرنٕچ، تلاش کرنٕچ کوٗشش چھِ کران۔ جہالت کُس چھُ؟ أمۍ سُنٛد دُنیا گژھٮ۪م خراب۔ یہِ کتھ لگٮ۪م أمِس دُنیاہس منٛز؟ مےٚ کوٚر اوٚتامٕے عرض، اگر أمِس آخرت کُے صحیح یقیٖن آسہِ ہا، تیٚلہِ ٲس أمِس یہِ پتہ، یہِ کوٗتاہ اہم علم چھُ پران، تِکیٛازِ ییٖژہن چھِ أمِس پتہ، یہِ چھِ آخرتٕچ تعلیٖم۔ مگر یُس أمِس یہِ دھوکہٕ چھُ کہِ دُنیاہس اندر ہسا چھُنہٕ أمِس کانٛہہ رہنمٲیی، کانٛہہ خٲرٕے اَتھ تعلیٖم منٛز، اَمہِ سۭتۍ چھِ أمِس یہِ سٲرٕے دیٖنی تعلیٖم گۄبان۔ أتھۍ خٲطرٕ علاجُک یُس اَتھ تربیت اسلامیہ کِس ڈیفِنِشنس منٛز چھِ زٕ لفظ آمٕتۍ۔ نمبر 1، فی جمیع جوانبہ، نمبر 2، لسعادت الدارین۔ یعنی اسلامی تربیت یۄس چھےٚ، یہِ چھَنہٕ اِنسانَس دَپہِ ہے، ژےٚ ہسا گژھی صرف یہِ عقیٖدٕ آسُن تہٕ بس، ژےٚ ہسا گژھی ییٚمہِ اندازٕچ پژھ تہٕ آسٕنۍ، ییٚمہِ اندازُک ایٖمان آسُن۔ سُہ چھُ اکھ پہلو یَتھ أسۍ وَنان چھِ اعتقٲدی تربیت۔ یا یہِ چھَنہٕ یہِ کہِ یَتھ منٛز صرف یہِ وَننہٕ یی، ژےٚ ہسا گژھکھ نٮ۪ماز ییٚمہِ اندازٕ پَرُن، نفل ییٚمہِ اندازٕ پَرُن۔ یہِ چھُ اکھ پہلو یَتھ وَنان چھِ تعبدی تربیت۔ مگر یۄس اسلٲمی تربیت چھےٚ، اتھ اندر چھُ آمُت فی جمیع جوانبہ۔ یہِ چھےٚ پرٛٮ۪تھ کُنہِ طریٖقہٕ کار چھُ، تتھ منٛز چھِ پٔزۍ پٲٹھۍ أسۍ وٕنہِ واریاہ کمزوری وٕچھان۔ گۄڈٕنِچ کتھ چھِ یہِ، یہِ چھِ انسٲنی محنت آسان، الکمال للہ وحدہ، پرفیکشن چھُ اللہ تعالیٰ ہسٕے شوٗبان بس۔ دوٚیِم بیٛاکھ اکھ مسلہٕ چھُ، ییٚمہِ ساتہٕ مےٚ اکھ عام انسان چھُ آز یِوان، نہ حظ، تۄہہِ حظ چھُ یِمن بچن ووٚنمُت فی جمیع جوانبہ، تُہۍ کیٛازِ نہ حظ سانٮ۪ن بچن اتہِ دِوان، مطلب، کمپیوٹرٕچ تعلیٖم، مثال کے طور؟ أمِس چھُنہٕ حظ یتھ زمانس منٛز زبردست امِچ ضروٗرت؟ تہٕ تۄہہِ کیٛازِ تھووُن امہِ اعتبار یہِ ہینڈیکیپڈ؟ یہِ چھُ اصل ونان، مگر أمِس چھُنہٕ پتہ، یُس یہِ اکھ اونٛگٕج أسۍ تُلان چھِ اتھ ادارس کُن، یِم ژور چھِ اسہِ پانس کُنتھ اشارٕ کران۔ سُہ مطلب گوٚو، یِم ادارٕ یِم پکان چھِ آسان، یِم چھِ رۄبہٕ سٕنٛدِ فضلہٕ بعد امہِ سماجہِ کٮ۪ن مُسلمانن ہٕنٛزو کوٗششو سۭتی پکان آسان۔ یتھ سماجس منٛزٕے چھےٚ ضروٗرت اسہِ تِمن افرادن ہٕنٛز، یِم برونٛٹھ کُنتھ یِن ادارس أتی ونن، دپن، بہٕ ہسا رٹہٕ تُہنٛدِ ادارُک اکھ شعبہٕ۔ مطلب، تۄہہِ چھو پتہ، عام پٲٹھۍ چھِ لوٗکھ ییٚتہِ زکوٰۃ یا مُختٔلِف مزیٖد عطیات دِوان کہِ دیٖنی ادارن منٛز پکنٲیِو سا تُہۍ تعلیٖم۔ ٹھیٖک، یہِ کینٛژھا برونٛٹھ کُنتھ سورس میوٗل، تَمہِ مُطابِق چھُ آوُٹ پُٹ تہِ یِوان دِنہٕ۔ مگر ییٚمہِ ساتہٕ کینٛہہ افراد یِن، تِم دَپَن، چوٗنٛکہِ یُس زَن اکھ تعلیٖمہِ ہٕنٛز وٕنکیٚنَس ضروٗرت چھےٚ یا ڈیولپمنٹٕچ بَچَس ضروٗرت چھِ، سۄ ہسا چھِ مثلاً کمپیوٹر ایجوکیشن۔ بہٕ ہسا کرٕ تۄہہِ یہِ شعبہٕ تُہُنٛد پکناوٕ بہٕ۔ نمبر 1، ییٖتیٛاہ تہِ کمپیوٹر ضروٗرت چھِ بہٕ دِمہٕ۔ نمبر 2، یوٗتاہ تہِ تَتھ خٲطرٕ مین پاور ضروٗرت چھُ سُہ دِمہٕ بہٕ۔ نمبر 3، یُس زَن تَمیُک سسٹم چھُ، سُہ سورُے محنت، سُہ پروگرام، سُہ پکناوٕ بہٕ۔ یہِ چھُنہ اَمی سماج منٛز افرادن ہُنٛد یُن، تِکیٛازِ یہِ ما چھُ گورمنٹُک پروگرام، أسۍ دَپو گورمنٹَس فلٲنۍ منسٹری کرو ایپلیکیشن، تیٚلہِ تَل سا یَتھ منٛز کٔرۍتو کینٛہہ۔ گوٚو، یُس أسۍ آز یِمن اتھ تعلیٖمہِ منٛز عملی طور کمزوری وٕچھان، سۄ چھِ کمزوری سٲنۍ، نہ کہِ امہِ دیٖنٕچ تہٕ امہِ تعلیٖمہِ ہٕنٛز۔ ذمہٕ دارن چھُ الحمدللہ اصل پٲٹھۍ یہِ پتہ آسان۔ مثال کے طور پر، ذمہٕ دار چھُ، ییٚتٮ۪تھ کرو أسۍ جسمٲنی، فی جمیع جوانبہ منٛز چھُ اکھ پہلو یِوان، سُہ گوٚو جسمٲنی تربیت۔ جسمٲنی تربیتس منٛز چھُ یِوان کھٮ۪ن چٮ۪ن۔ ذمہٕ دار چھُنہ صاحبِ اولاد آسان، أمِس چھُنہ پتہ آسان بچس کیُتھ اصل کھٮ۪ن چٮ۪ن گوٚژھ آسُن۔ بہٕ چھُس یہِ مثال تۄہہِ ونان۔ مگر ییٚلہِ ادارس متعلق یہِ کتھ کران چھُ، مثلاً بہٕ چھُس اکھ عام انسان، بہٕ چھُس ادارس متعلق کتھ کران، ہتہٕ حظ یِم کیٛاہ چھِ اتہِ دِوان؟ صرف دال کھیٛانٲے کھیٛانٲے کٔرِکھ یِم بچہِ خراب۔ یہِ چھُس بہٕ بعضے یہِ کتھ کران۔ تۄہہِ گژھِ پتہ آسُن، یہِ کلام چھُ بعضے، بعضے چھُ یہِ کلام کفر تہٕ الحاد چہِ لیولہِ تامتھ پکان۔ یہِ ونُن حقارتاً دیٖنی ادارس، دس دال کھیٛانٲے کھیٛانٲے چھِ بعضے یِم خراب کران۔ تِکیٛازِ أسۍ کتھ پٮ۪ٹھ چھِ اصلی طنز کران؟ اگر ونو کمزوری چھِ میٲنۍ، کیٛاہ بہٕ چھُسا یتھ خٲطرٕ تیار؟ بہٕ دپہٕ یِمن تُہُنٛد اکھ پہلو، یعنی یُس زن تُہۍ اسلٲمی تربیتس منٛز چھُ جسمٲنی تربیت تہِ، ٹھیٖک، جسمٲنی تربیتُک پہلو یُس تۄہہِ بچن، 1000 بچہِ چھُو تۄہہِ پران، یِہُنٛد جسمٲنی تربیتُک پہلو پکناوٕ بہٕ۔ یہِ چھا بہٕ کران؟ یہِ کرنہٕ بجایہِ کیٛاہ چھُس بہٕ؟ بہٕ چھُس طنز کران کتھ پٮ۪ٹھ؟ بُنیٲدی طور دیٖنس پٮ۪ٹھ، نشانہٕ چھُسکھ بناوان یِہٕنٛز یہِ محنت۔ گوٚو، اس لیے ونُن چھُ ییٚتہِ یُس دیٖنس منٛز تربیتُک کانسیپٹ، سُہ چھُ فی جمیع جوانبہ۔ مگر چوٗنٛکہِ سٲنِس سماجس منٛز چھِ یہِ سٲنۍ، یعنی مُسلمانن ہٕنٛز ذٲتی محنت و مشقت آسان، کوٗشش آسان، اس لیے اتھ اندر اگر کمزوری آسہِ، سۄ کمزوری تہِ کٕہٕنٛز چھےٚ؟ سۄ چھِ اسہِ پنٕنۍ کمزوری۔ امہِ پتہٕ یُس زن دوٚیِم نۄقطہٕ اتھ منٛز چھُ لسعادت الدارینس منٛز۔ لسعادت الدارین، یہِ چھُ تعریٖفٕے اسلامک ایجوکیشنس منٛز۔ تُہۍ چھِو عصری تعلیٖم منٛز بوزان ماڈیفکیشن آف بِہیویَر۔ پتہٕ اگر وٕچھِو تُہۍ تِہُنٛد ماڈیفکیشن کور، ماڈِفاے چھِ تِم ضروٗر کران، اتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ مگر کور کُن چھِ کران؟ رئیس صٲب چھُ ییٚتنَس ایجوکیشنُکُے ایکسپٲرٹ، اس لیے یا باقٕے تہِ آسان ییٚتنَس۔ ماڈیفکیشن کور کُن چھِ گژھان، سُہ چھِو تُہۍ سٲری زانان، رب کٔرِن رحم۔ مگر ایکسیپشن چھِ پرٛٮ۪تھ جایہِ۔ ییٚلہِ أسۍ وۄنۍ وٕچھو اسلٲمی تعلیٖمہِ منٛز، اسلٲمی تربیت کِس ڈیفینیشنسٕے منٛز چھُ لیکھِتھ لسعادت الدارین، کہِ یۄس سا ییٚتہِ یہِ تعلیٖم و تربیت یی دِنہٕ، امہِ سۭتۍ ہسا میلی ژےٚ خۄشحٲلی۔ سۄ خۄشحٲلی میلی نہٕ ژےٚ۔ وۄنۍ چھُنہ ہُمِس، یُس ونان چھُ، ییٚلہِ تٔمِس دپو، ہے، مرُن چھُ، دپہِ، بوزو توٚت تام۔ دپس، ہے، قبرِ منٛز چھُ حساب دیُن، اورٕ چھُ جواب ونان، تورٕ کُس آو وٕچھِتھ؟ اگر تُہۍ یِمن دۄن لفظن تہِ ژھٕنِو، یِم تہِ چھِنہٕ سہل ونٕنۍ کینٛہہ۔ یُس وۄنۍ یہِ تورٕ کُس آو وٕچھِتھ، یہِ چھُ کُفریہ لفظ۔ واریاہ چیٖز آے عینی طور وٕچھِتھ محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ ونان چھِ عین الیقین۔ تہٕ سورُے باقٕے معاملات یِم تِمو بیان کٔرۍ، تِم چھِ علم الیقین کِس یہِ حظ زمرس منٛز یِوان، علمی طور تِمو اَسہِ بیان کٔرۍ۔ یہِ علم الیقین تہٕ عین الیقین جمع کٔرِتھ چھُ حق الیقین ونان، یتھ صوفیہ بدل دلیل وۄنۍ۔ بہرحال ونُن چھُ یہِ چیٖز کہِ یُس یہِ ونان تورٕ کُس آو وٕچھِتھ، دپوس محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن یِم حالات ہاونہٕ آے۔ بہرحال فی الحال چھُ أمۍ سُنٛد مسلہٕ یہِ کہِ یہِ چھُ ونان تورٕ کُس آو وٕچھِتھ، توے چھُنہٕ یہِ اتھ دیٖنہِ کہِ تعلیٖم منٛز رغبت تھاوان۔ فی الحال ونو أسۍ أمِس، ہے، یہِ حظ چھُ لسعادت الدارین، اتھ منٛز حظ چھےٚ خۄشحٲلی دۄشوٕنی دُنیاہن ہٕنٛز۔ امہِ سۭتۍ حظ میلہِ اکھ اطمینان، اکھ سکوٗن، اکھ فرحت، اکھ راحت۔ اکھ جوان اوس اَسہِ بیمِناہس منٛز، سُہ گُزریو، اللہ تعالیٰ کٔرِن تٔمِس غریقِ رحمت۔ سُہ اوس بٮ۪مار، مطلب، بہٕ ہٮ۪کہٕ ہا سُہ پریکٹیکل تۄہہِ کرنٲوِتھ، بہٕ اَنہٕ ہا برونٛٹھ کُن، بہٕ ہاوٕ ہا۔ انتہٲیی زیادٕ شدیٖد بٮ۪مار۔ أمۍ سٕے ووٚنُکھ اَکہِ وِزِ أکۍ صاحبن، دوٚپنَس، ہے، ژٕ کر کٲم، ییٚلہِ ژٕ، مطلب، علاجا وعلاجا چھُے نہٕ سیوٚد گژھان کینٛہہ، ژٕ آس دیٖنہٕ چٮ۪ن مجلسن منٛز بیٚہان۔ یہِ شخص گوٚو کوٚرُن۔ اَمہِ پتہٕ ییٚلہِ یہِ پکان پکان، أمِس گوٚو یوٗتاہ جذبہٕ اَتھ منٛز بڑان، بڑان بڑان گوٚو یہِ کہِ أمۍ کٔر مسجد ہٕنٛزٕے خدمت اختیار۔ یہِ روٗد مسجد ہُنٛدُے خدمت گار۔ اَمہِ پتہٕ یِم تٔمِس انتہٲیی زیادٕ شدیٖد تکالیٖف ٲسۍ، اللہ تعالیٰ ہن دیُت تٔمِس نجات۔ اس لیے یۄس یہِ تعلیٖم چھےٚ، یہِ چھِ اِمیٖڈیٹلی واریاہن دادٮ۪ن ہُنٛد أکِس اِنسانس خٲطرٕ علاج بنان، شفا بنان۔ تہٕ دوٚیِم، یُس زن وۄنۍ اَمہِ کِس ڈیفِنِشنسٕے منٛز وننہٕ آمُت چھُ، لسعادت الدارین، یعنی دُشوٕنی دُنیاہن ہٕنٛدِ خۄشحٲلی خٲطرٕ۔ اس لیے یہِ چھُ اَسہِ عام کرنٕچ ضروٗرت، یۄس یہِ تعلیٖم چھِ، یہِ نسا چھَنہٕ صرف آخرت چی یوت خٲطرٕ کینٛہہ۔ تہٕ اگر کٲنٛسہِ سیوٚدُے تہِ کانسیپٹ آسہِ ہا، سُہ تہِ اوس واریاہ کینٛہہ۔ مگر بہرحال، فی الحال یُس وۄنۍ دُنیا پرست چھُ یا دُنیاہَس منٛز غرق گوٚمُت چھُ، تَس وَنو، اَتہِ نسا چھُنہٕ دُنیا فراموش کرنہٕ یِوان کینٛہہ، بلکہِ اَتہِ ہسا چھِ دُنیاہٕچ تہِ تربیت یِوان دِنہٕ۔ اَمہِ پتہٕ یِمو أسۍ وۄنۍ بیٚکِس آیتِ کریٖمس کُن، سُہ گوٚو سورۃ الذاریاتٕچ آیت معروف، وما خلقت الجن والانس الا لیعبدون۔ امہِ آیتِ کریٖمُک ترجمہٕ، معنی، مفہوم چھُ الحمدللہ تۄہہِ سارنٕے پتہ۔ مگر اتھ آیتس پٮ۪ٹھ چھُ مےٚ تۄہہِ کرُن اکھ سوال، تتھ سوالس چھُ جواب دیُن۔ رب فرماوان، وما خلقت الجن والانس، بیٚیہِ چھِنہٕ مےٚ پٲدٕ کٔرمٕتۍ نہ جِن تہٕ نہ اِنسان، الا، سوائے، لیعبدون، ییٚمی غرضہٕ خٲطرٕ کہِ تِم کرن میٲنی عبادت۔ یہِ چھا ترجمہٕ اتھ؟ مےٚ ما ووٚن غلط کینٛہہ اتھ منٛز، ترجمس منٛز؟ کیٛازِ تُہۍ چھِو طالبِ علم، تۄہہِ منٛز ما بَنہِ اورُک یورُک وَنُن تہٕ نہ پَزِ زانٛہہ اورُک یورُک وَنُن۔ اللہ تعالیٰ کٔرِن سارنٕے اَصلُک ہدایت۔ تہٕ عرض چھُس بہٕ کران یہِ چیٖز کہِ آیت چھِ اَسہِ فرماوان، "وما خلقت الجن والانس الا لیعبدون۔" اَسہِ چھِنہٕ نہ جِنٕے تہٕ نہ اِنسانٕے پٲدٕ کٔرمٕتۍ۔ رب فرمان، مےٚ چھِنہٕ نہ جِنٕے تہٕ نہ اِنسانٕے پٲدٕ کٔرمٕتۍ سوائے ییٚمہِ غرضہٕ خٲطرٕ کہِ تِم کرن میٲنۍ عبادت۔ ترٛٲیِو وۄنۍ جِنن ہُنٛد پہلو یک طرف۔ رب کٔرِن اَسہِ تِہنٛدیو شرو نِش تہِ محفوٗظ۔ وۄنۍ کرو أسۍ اِنسانن پٮ۪ٹھ کتھ۔ گوٚو، رب چھُ اَسہِ فرماوان کہِ چانہِ زندگی ہُنٛد ہسا چھُ اکوے مطلب۔ سٲری بوٗزِو دھیانہٕ سان۔ چانہِ زندگی ہُنٛد چھُ اکوے مطلب، سُہ گوٚو یہِ کہِ ژٕ گژھکھ کرُن میٲنۍ عبادت۔ اکوے مطلب، بیٚیہِ چھُنہٕ کِہیٖنۍ مطلب۔ یُس یہِ زندگی ہُنٛد مطلب چھُ سمجھُن، یا ییٚمہِ دُنیاہَس پتہٕ کنہِ یا کائناتس پتہٕ کنہِ راز سمجھُن چھُ، اتھ بارس منٛز گٔے بٔڑۍ بٔڑۍ ساینٹسٹ دربدر۔ تِمو دیُت واریاہ یتھ دُنیاہس، کوٚر تِمو کنٹریبیوٹ مُختٔلِف ساینس کٮ۪ن مٲدانن منٛز، ٹیکنالوجی ہٕنٛدٮ۪ن مٲدانن منٛز۔ مگر یُس زن یتھ کائناتس پتہٕ کنٮ۪تھ راز اوس، یتھ آوُٹ پُٹ ؤنۍتو یا آوُٹ کم ؤنۍتو، یُس راز اوس، یُس ما حاصل اوس، سُہ لوٚگُکھ نہٕ اتھی۔ تُہۍ چھِو پران تِمن لوٗکن ہُنٛد ساینس تہٕ تِہُنٛد کنٹریبیوشن چھِو تُہۍ واریاہ کینٛہہ پران۔ مگر تِہنٛز محرومی کیٛاہ ٲس؟ محرومی ٲس یہِ کہِ تِمن میٖج نہٕ یہِ آیت، "وما خلقت الجن والانس الا لیعبدون۔" بہٕ گوٚوُس راتھ واریاہ مُتٲثِر، اَسہِ پاریگام یُس یہِ حظ ورک شاپ اوس، ایمان کِس حفاظتس پٮ۪ٹھ، مےٚ ووٚن، "Most impressive line of your life" لیکھتو یتھ کاغذ ورقس پٮ۪ٹھ۔ حالانکہ میون ٹارگیٹ اوس کہِ مُسلمان بچہِ گوٚژھ لیکھُن جواب لا الہ الا اللہ۔ واریاہو لیچھِ اصل لاینہٕ تہٕ کینٛژھو آسہٕ لیچھمژٕ یِہوٚے آیت، "وما خلقت الجن والانس الا لیعبدون۔" اگر أسۍ اتھ ییٚمہِ اندازٕ سمجھو، بہٕ چھُس وٕچھان کہِ بے شُمار لوٗکھ یِمو اثرات ترٛٲوۍ اِنسٲنی ترقی پٮ۪ٹھ یا اِنسٲنی تاریٖخس پٮ۪ٹھ تہِ، ناو روٗد تِہُنٛد ہمیشہٕ خٲطرٕ، مگر پانہٕ درٛاے ژھٔری تہٕ چھٔنی۔ یُس علامہ ابن القیم رحمۃ اللہ تہِ فرمو، مساکین، یعنی 36، خرجوا من الدنیا، یِم درٛاے دُنیا منٛز، ولم یذوقوا فیہا بالذ نعمہا، ساروی کھۄتہٕ لذیذ نعمت یۄس یتھ دُنیاہس منٛز ٲس، سۄ گٔیکھ نہٕ نصیٖبٕے۔ الا وہی معرفت اللہ، فرمان سۄ چھِ اللہ تعالیٰ سٕنٛز معرفت۔ سۄ معرفت چھِ گژھان حٲصِل اَمی سۭتۍ، وما خلقت الجن والانس الا لیعبدون۔ وۄنۍ چھُ سوال کہِ رب فرمان، تُہنٛزِ زندگی ہُنٛد چھُ اکوے مطلب، تۄہہِ ہسا چھِ کرٕنۍ میٲنۍ عبادت۔ 24 گھنٹن منٛز کۭتِس کالس چھِو تُہۍ رب سٕنٛز عبادت کران؟ 23.5 گھنٹن چھِو تُہۍ رب سٕنٛز عبادت کران۔ شعوٗری طور چھِو تُہۍ جواب دِوان میٲنِس سوالس؟ ٹھیٖک، گُڈ۔ تُہۍ چھِو تیٚلہِ ولی اللہ۔ وَنیو مےٚ راتھ، تُہۍ چھِو ولی اللہ تیٚلہِ، ہاں؟ چلے جی، تُہۍ ؤنِو۔ تُہۍ چھِو کران یعنی؟ تُہۍ چھِو کران؟ تۄہہِ نِیِو تیٚلہِ یِمن تہِ برونٛٹھ سایڈ۔ چلے جی، تُہۍ چھِو کران؟ اے، اکھ منٹ، گۄڈٕ بوٗزِو تُہۍ سوال صحیح پٲٹھۍ۔ بہٕ چھُس نہٕ یہِ وَنان کہِ اَسہِ کۭتِس کالس چھِ عبادت کرٕنۍ 24 گنٹن منٛز۔ بہٕ چھُس تۄہہِ سوال یہِ کران کہِ ژٕ، یعنی تُہۍ، یَس تہِ بہٕ پرٛژھان چھُس، بہٕ چھُس تٔمِس پرٛژھان کہِ 24 گنٹن منٛز کٔژن گنٹن چھُکھ ژٕ رۄب سٕنٛز پننِس عبادت کران وٕنکیٚنس؟ سوال گوٚو واضح کِنہٕ نہ؟ چلے جی۔ الذی خلفہ۔ کٔژن گنٹن چھُ عبادت کران؟ چلو، وۄنۍ کرو یہِ تھوڑا ایکسپینڈ ہیوٗ یہِ سوال۔ اگر تُہۍ یِہوٚے سوال ہٮ۪تھ نیٖرِو لال چوک، مثلاً، اَمہِ پتہٕ کٔرِو تُہۍ یِہوٚے سوال کٲنٛسہِ تہِ مُسلمانس، تُہۍ ؤنِوس، ویسے چھُنہٕ تَتھ سۭتۍ چھُس نہٕ بہٕ کینٛہہ، یُس نہ تِم تُلان چھِ سُہ مایکہٕ پتہٕ کران لوٗکن انٹرویو تہٕ پتہٕ کھالان میٖڈیاہس منٛز، چھُ بڑٕ، تَتھ وَنو تعجیٖز، پتہٕ گوٚو تذلیٖل۔ تعجیٖز گوٚو کانٛہہ اِنسان کَرُن عاجز، أمِس چھَنہٕ پتہ۔ تذلیٖل گوٚو پتہٕ کھالو سُہ میٖڈیاہَس منٛز، شہرت کَرو تَتھ، وٕچھ سا، یہِ چھَنہٕ أمِس تیٖژ رَژھ تہِ پتہ۔ شاید چھُ باسان کہِ تِتھٮ۪ن جوانَن چھُ اَصٕل مطلب لوٗکَن منٛز شعوٗر بیدار کَرُن، مگر شاید چھِ تَتھ طریٖقَس منٛز گڑبڑ۔ واللہ اعلم۔ تہٕ بہٕ اوسُس عرض کران کہِ اگر تُہۍ أکِس عام مُسلمانس ؤنِو، دٔپِوس، "ژٕ کٔژن گنٹن چھُکھ رۄبہٕ سٕنٛز عبادت کران 24 گنٹن منٛز؟" تٔمۍ سُنٛد جواب آسہِ تورٕ، "بہٕ حظ چھُس پانٛژھ نٮ۪ماز پران۔" دٔپِوس، "پانٛژھ نٮ۪ماز کوٗتاہ گوٚو؟" دَپہِ، "سُہ حظ گوٚو اوٚڑ گنٹہٕ۔" دٔپِوس، "اَمہِ علاوٕ چھُکھ ژٕ کانٛہہ عبادت کران؟" دَپہِ، "نہ حظ، بیٚیہِ نہ حظ کِہیٖنۍ۔ بہٕ کیٛاہ 8 گنٹہٕ آسان دُکانَس پٮ۪ٹھ، گنٹہٕ جورا گِنٛدان، گنٹہٕ جورا فونَس سۭتۍ یا عیالَس سۭتۍ وغیرہ وغیرہ۔" تہٕ یِتھ پٲٹھۍ چھُ یہِ اورٕ وَنان اَسہِ، بہٕ ہسا چھُس یِم نٮ۪مازٕ پَران أڑِس گنٹَس، یہِ چھو میٲنۍ عبادت، 23.5 گٲنٛٹہٕ چھُ میٲنۍ خٲلی۔ چھِنہٕ حظ عام حالت چھِ حظ یِہوٚے؟ ٹھیٖک۔ مگر سوال چھُ، رۄب چھُ فرمان، "وما خلقت الجن والانس الا لیعبدون۔" یعنی اَمیُک مطلب گوٚو، ہے، چانہِ زندگی ہُنٛد مطلبٕے نسا چھُنہٕ کِہیٖنۍ سوائے میٲنۍ عبادت۔ گوٚو تیٚلہِ چھِ أسۍ أڑِس گنٹَس کران عبادت، 23.5 گنٹَن کران ضایع۔ پتہٕ کوٚت واتہِ آخرتس منٛز، ییٚلہِ تتہِ تولنہٕ یِیہِ، یہِ ہسا گٔے أمِس اَڑِ گٲنٛٹٕچ عبادت، یہِ ہسا گٔے 23.5 گنٹن ہٕنٛز ضربہٕ دٔری۔ تتہِ کتہِ لبو أسۍ نجات؟ یِہوٚے کانسیپٹ چھُ یِمن لوٗکن ہُنٛد بہٕ تۄہہِ عرض چھُس کران، یِم یتھ علمِ دیٖن کِس بارس منٛز یا برونٛٹھ چھِنہٕ پکان، یا حوصلہٕ افزٲیی چھِنہٕ پننٮ۪ن بچن یا پننٮ۪ن قرابت دارن کران۔ تِکیٛازِ تِم چھِ سونٛچان، اَتہِ پَرِ یہِ نٮ۪ماز، سُہ گوٚو اوٚڑ گٲنٛٹہٕ أمۍ سُنٛد سنٛبھلُن، 23.5 گٲنٛٹہٕ گژھنَس دربٕدر۔ وۄنۍ کیٛاہ گوٚو أمِس حٲصِل؟ سُہ بَنیو تۄہہِ، سُہ دَپہِ تۄہہِ یِتھ پٲٹھۍ، بہٕ چھُس کیلکُلیٹِڈ کَتھ کَران۔ ژٕ پَرَکھ اَتہِ أڑِس گٲنٛٹَس نٮ۪ماز، 3.5 گٲنٛٹہٕ گٔے ژےٚ دربٕدر، ژٕ کیٛاہ کَرَکھ؟ مگر یہِ چھُ علمِ دیٖن یُس اِنسانَس ہُہُنٛد ہیوٗ جواب دِنَس خٲطرٕ کَرِ تیار۔ فی الحال چھُ مےٚ باسان، یِمو کوٚر غٲر شعوٗری طور یہِ جواب پیش۔ تہٕ تِکیٛازِ یہِ چھُ علمِ دیٖن یُس أمِس اِنسانَس وَنان چھُ، یُس یہِ لیعبدون چھُ۔ لیعبدون ہسا چھُ چانہِ زندگی سٲرسٕے احاطہٕ کران۔ وۄنۍ اوس أکِس چھُ ابو بکر سلفیَس منٛز طالب علم، دوٚپُن، ہے، یُس یہِ ابن تیمیہ سٕنٛز تعریٖف چھِ أسۍ کران اکثر عبادتس، اے حظ، انها اسم جامع لكل ما يحبه الله ويرضى من الاقوال الظاهرة منها والباطنة، من الاقوال والافعال الظاهرة منها والباطنة۔ مے بی کٲنٛسہِ اُستادن ما آسہِ یہِ سوال ترٛوومُت کہِ أسۍ کیٛازِ چھِ یِہوٚے ڈیفِنِشن وَنان، أسۍ کیٛازِ ہٮ۪کو نہٕ اَمہِ ورٲے تہِ کینٛہہ ؤنِتھ؟ مےٚ دوٚپ، اگر اَمہِ کھۄتہٕ کانٛہہ اِنسان ہیٚکہِ کینٛہہ ؤنِتھ، ؤنِن۔ بہرحال، اَمہِ کھۄتہٕ وَنُن چھُ مُشکِل، مگر تھوڑا ڈِفرنٹ اگر أسۍ سونٛچو۔ ڈِفرنٹ سونٛچنَس دوران ووتُس بہٕ یَتھ أکِس تعریٖفَس پٮ۪ٹھ، یُس یہِ وما خلقت الجن والانس الا لیعبدون اَسہِ واضح کَرِ۔ اَکھ تعریٖف آیہِ برونٛٹھ کُنَتھ، قضاء الحیاة بکاملها وفق الشرع الالہی۔ یعنی عبادت کیٛاہ گوٚو؟ یِم چھِ ہُمہِ تعریٖف کھۄتہٕ مۄختصر الفاظ۔ بیٚیہِ چھِ شاید چھِ یِمن منٛز عام اِنسانس خٲطرٕ سمجھن اعتبارٕ وُسعت۔ یعنی یہِ چھُ رۄبن فرمان اَسہِ کہِ مےٚ ہسا کٔرمو تۄہہِ پٲدٕ صرف ییٚمہِ غرضہٕ خٲطرٕ کہِ تُہۍ کٔرِو میٲنۍ عبادت۔ عام اِنسانس کیٛاہ چھُ پتہ عبادت کیٛاہ گوٚو؟ نٮ۪ماز۔ سُہ چھُ پران اَسہِ أڑِس گٲنٛٹس، گوٚو اوٚڑ گٲنٛٹہٕ نٮ۪ماز، مسلہٕ ختم، 3.5 گٲنٛٹہٕ اَسہِ پیٚیہِ تیٚلہِ پرٕے، اَسہِ کیٛاہ بنہِ؟ مگر اگر أسۍ یہِ تعریٖف نِمو، قضاء الحیات، عبادت نسا گوٚو نہٕ پانٛژھ نٮ۪مازٕ، سۄ ہسا چھِ عبادتٕچ اکھ شکل یا اکھ شِک۔ عبادت ہسا گوٚو قضاء الحیات، یعنی زندگی گُزارٕنۍ، زندگی گُزارٕنۍ۔ بکاملها، سۄ سٲرٕے۔ گوٚو، اَتہِ چھُنہٕ اوٚڑ گٲنٛٹہٕ کینٛہہ، اَتہِ چھِ نٮ۪مازِ نٮ۪برٕکۍ 3.5 گٲنٛٹہٕ تہِ۔ قضاء الحیات بکاملها وفق الشرع الالہی۔ وۄنۍ چھِ أمِس زندگی گُزارٕنۍ، گُزاران چھِ سٲری، مگر وفق الشرع الالہی، یعنی اللہ تعالیٰ سٕنٛدِ، جواب ؤنِو پوٗرٕ، اللہ تعالیٰ سٕنٛدِ شریعت مُطابق۔ اَمیُک مطلب گوٚو، یُس یہِ رۄبن فرموو، الا لیعبدون، مطلب گوٚو، مےٚ چھِ یہِ سٲرٕے زندگی گُزارٕنۍ اللہ تعالیٰ سٕنٛدِ شریعت مُطابق۔ ییٚلہِ بہٕ یہِ کرٕ، ییٚلہِ یہِ سٲرٕے زندگی تٔتھۍ دایرس منٛز یی، پتہٕ کٔژن گنٹن آیہِ عبادت؟ 24۔ یِہوٚے گوٚو وما خلقت الجن والانس الا لیعبدون۔ اَمہِ پتہٕ چھِ کینٛہہ مِثالہٕ چوٗنٛکہِ ٹایم گوٚو، ییٚتنَسَن چھِ اُستاد محترم تہِ یا مزیٖدن تہِ چھِ ییٚتٮ۪تھ بیانات کَرٕنۍ۔ کینٛہہ مثالہٕ چھےٚ، یِمو سۭتۍ اَسہِ تھوڑا یہِ رَژھ کھنٛڈ مزیٖد واضح گژھِ کہِ یہِ دیٖن تہٕ دُنیا، یہِ محنت کِتھ پٲٹھۍ چھِ أکِس اِنسانَس آخرتَس منٛز لگان بکار۔ گۄڈٕنِچی کَرٕ بہٕ تۄہہِ کَتھ، اگر ییٚمہِ اندازٕ أسۍ تقسیٖم کَرو، یہِ ہسا گٔے دیٖنٕچ محنت، یہِ ہسا گٔے دُنیاہٕچ محنت۔ مثال کے طور پر، اکھ انسان چھُ مسجد منٛز، یہِ چھُ تلاوت کران، یہِ چھُ ذکر کران، یہِ چھُ نماز پران، نفل پران وغیرہ، یہِ چھِ أسۍ ونان، یہِ ہسا گٔے دیٖنٕچ محنت۔ پتہٕ ییٚلہِ یہِ دُکانس پٮ۪ٹھ چھُ گژھان، یہِ ہسا گٔے دُنیاہٕچ محنت۔ یِم دُشوے کِتھ پٲٹھۍ بنن الا لیعبدون کِس زُمرس منٛز، کِتھ پٲٹھۍ یِن یِم؟ گۄڈٕنِچی کتھ کرٕ بہٕ تۄہہِ عرض، أتھۍ خٲطرٕ چھُ علم لگان بکار، أتھۍ خٲطرٕ چھُ علم لگان بکار۔ یہِ چھُ علمِ دیٖنی، ییٚمہِ سۭتۍ أمِس انسان سٕنٛز یہِ نٮ۪مازِ ہٕنٛدۍ پٲٹھۍ دُکانس پٮ۪ٹھ بِہُن تہِ چھُ عبادت بنان۔ یہِ چھُ تۄہہِ یِمن صاحبن پتہٕ کنہِ کٮ۪ن، یِم زن سماجس منٛز اَسہِ چھِ، تِمن واضح کرُن۔ الحمدللہ، تُہۍ چھِو طالبِ علم، تُہۍ چھِو یِم چیٖز سمجھان، تۄہہِ چھُو باقین تہِ یہِ سمجھاوُن، یہِ علمس کۭژاہ خٲر تہٕ برکت چھُ۔ دُنیا دیٖن کِس بارس منٛز چھِ ژور شرط پیٹھۍ پوٗٹھۍ اَسہِ یِوان وننہٕ اکثر۔ اگر ہسا ژٕ یِم ژور شرط پالکھ، چٲنۍ دیٖنٕچ محنت گژھِ رۄبس نِش قبوٗل۔ نمبر 1، ژٕ گژھکھ آسُن مومِن، ژےٚ گژھِ آسُن ایٖمان۔ نمبر 2، ژےٚ گژھِ آسُن ثبوٗت تتھ یہِ ژٕ کران چھُکھ۔ نمبر 3، ژٕ گژھکھ رۄب سٕنٛدِ رضا خٲطرٕ کرُن۔ نمبر 4، ژٕ گژھکھ سُنت کِس طریٖقس پٮ۪ٹھ کرُن۔ یِمے ژور شرط چھِنہ اَسہِ تفصیٖلن وننہٕ یِوان۔ دُنیا کِس بارس منٛز تہِ چھِ یِتھے پٲٹھۍ ژور شرط علماء بیان کران کہِ تُہۍ کٔرِو یِمن ژۄن شرطن تحت محنت، تُہُنٛد یہِ حظ یہِ دُنیہٕچ محنت تہِ گژھِ کیٛاہ؟ سۄ تہِ بنہِ تِتھے پٲٹھۍ ثواب، یِتھ پٲٹھۍ ہۄ دیٖنٕچ محنت بنے ثواب۔ نمبر 1، یہِ کینٛژھا ژٕ کر، گۄڈٕ گژھی ژےٚ ایٖمان آسُن۔ نمبر 2، ہُتہِ آو وننہٕ عملہِ گژھِ ثبوٗت آسُن، ییٚتہِ یی وننہٕ عملہِ گژھِ اجازت آسُن، اباحت، سۄ گژھِ مباح آسٕنۍ، جٲیز آسٕنۍ۔ ہُتہِ آو وننہٕ نمبر 3، سۄ گژھِ آسٕنۍ اخلاص۔ ییٚتٮ۪تھ یی وننہٕ صحت القصد، یعنی یُس ژےٚ مطلب چھی اتھ منٛز، تِم گژھنَے رٕتۍ آسٕنۍ۔ مثلاً ژٕ چھُکھ دُکانس پٮ۪ٹھ بِہِتھ، ژےٚ کیٛاہ مطلب چھُ؟ بہٕ بچاوہا پنُن پان بیٚیہِ پنُن اہل و عیال حرام کہِ نارٕ نِش، ژےٚ چھی صحیح مطلب۔ بہٕ بنہٕ ہا یتھ علاقس منٛز یوٗتاہ بوٚڑ مٔہنیوٗ، یُتھ نہٕ مےٚ کانٛہہ آسہِ بہران کتھٕے کرنس، تہٕ بہٕ کرٕ ہا غریٖبن لتہٕ مُنٛڈ۔ چون کاروبار چھُ غلط، چون مطلبٕے چھُ غلط، چٲنۍ نیتٕے چھِ کاروبارس منٛز غلط۔ اس لیے، اچھا، نمبر 4، چون کاروبار گژھِ سُنت مطابق آسُن۔ گوٚو ترٛیٚیمِس نمبرس پٮ۪ٹھ آے اغراض و مقاصد، تِم گژھن مطابق شرع آسٕنۍ۔ ژوٗرِم، یُس ژٕ یہِ کار کرکھ، یہِ گژھِ سُنت کِس طریٖقس پٮ۪ٹھ آسُن۔ ییٚلہِ یِم ژور شرط چٲنِس دُنیا کٮ۪ن کامٮ۪ن منٛز تہِ یِن، یہِ تہِ بنان چھُ اللہ تعالیٰ ہس نِش عبادت۔ امہِ پتہٕ یِمن کینٛژن منٹن منٛز چھِ مےٚ اکھ زٕ التماس۔ نمبر 1 التماس چھُ کہِ چوٗنٛکہِ ییٚمہِ ساتہٕ وۄنۍ أسۍ ونان چھِ، یہِ علمِ دیٖن حظ چھُ دُشوٕنی دُنیاہن ہٕنٛدِ خٲطرٕ۔ انشاءاللہ آخرت تتھ خٲطرٕ ییٚمہِ ساتہٕ تُہۍ یتھ ادارس منٛز ٲو، یہِ چھِ اہم زٕ نۄقطہٕ مےٚ عرض کرٕنۍ، أتھۍ پٮ۪ٹھ کرٕ بہٕ انشاءاللہ اختتام۔ نمبر 1، ییٚمہِ ساتہٕ تُہۍ یتھ ادارس اندر ٲو، انشاءاللہ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ، بیٚیہِ یۄس یہِ اُستادن ہٕنٛز محنت و مشقت چھِ، امہِ کہِ بدولت انشاءاللہ اعتقادس منٛز تہِ گژھِ درستگی، عباداتن منٛز تہِ گژھِ انشاءاللہ درستگی، آخرت کہِ آبیٲری اندر گژھِ انشاءاللہ واریاہ رٕژر خٲر انشاءاللہ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ مگر فی الحال تھٲیِو تُہۍ یہِ چیٖز یاد کہِ سورُے یُس زن لوٗکن ہٕنٛز نظر چھےٚ، سُہ چھِنہٕ، تِم ونن نہٕ تۄہہِ کہِ تُہۍ کۭژاہ عبادت چھِو کران، تُہۍ کۭتیاہ نِباوان چھِو پنٕنۍ ذمہٕ دٲری آخرت کِس بارس منٛز۔ تِم چھِ وٕچھان سٲنِس دُنیا کٮ۪ن سانٮ۪ن حرکات و سکناتن۔ یتھ متعلق ونان چھِ الحکم علی الظاہر فی الدنیا، کہِ دُنیاہس منٛز ہسا چھُ حُکم کتھ پٮ۪ٹھ؟ ظاہرس پٮ۪ٹھ۔ بہٕ دپہٕ مےٚ چھُ نامۂ اعمالن منٛز لیکھِتھ یوٗتاہ نفل، کچھ نہیں، لوگ وہ نہیں دیکھیں گے۔ تِمن کتہِ چھِ پاے نامۂ اعمال تہٕ تتھ منٛز لیکھُن تہٕ تتھ منٛز کیٛاہ چھُ لیکھِتھ، کتہِ چھِ تِمن پتہ؟ اس لیے یِم چیٖز وٕچھن نہٕ، تِم وٕچھن دُنیاہس۔ یعنی دُنیاہس منٛز کیٛاہ چھُ سون طریٖقہٕ کار؟ اکھ لائن اوسُس بہٕ وٕچھان، أسۍ چھِ عام پٲٹھۍ ونان کٲنٛسہِ تہِ طالبہِ علمس کہِ ژٕ کر سا علمُک زیور، علمہٕ سۭتۍ گژھ سا ژٕ مُزین۔ مگر آز صُبحٲے پٔر مےٚ اتھ اُلٹہٕ لائن اکھ۔ اسلافو منٛز اوس معروف ہستی چھےٚ، سُہ گوٚو سفیان ثوری رحمۃ اللہ علیہ۔ تِم فرماوان، "زینوا العلم بانفسکم ولا تزینوا بالعلم۔" عام پٲٹھۍ چھِ أسۍ وَنان کٲنٛسہِ تہِ اِنسانَس، دَپان چھِس، "ژٕ کر سا علمُک زیور، علمٕچ زیٖنت حٲصِل۔" تِم چھِ اَتھ اُلٹہٕ فرماوان۔ دوٚیمٮ۪ن لفظن منٛز وَنہٕ بہٕ یِتھ پٲٹھۍ، تِم چھِنہٕ یہِ مانٲنی، یہِ أسۍ یہِ وَنان چھِ، علمٕچ زیٖنت کٔرِو حٲصِل، علمُک یہِ۔ فرموو، "زینوا العلم بانفسکم۔" یعنی یہِ چھُ علم۔ اَتھ علمس دِیِو زیٖنت پننیو ذاتو سۭتۍ، پننیو وجوٗدو سۭتۍ، پننیو پانو سۭتۍ۔ یہِ کیٛاہ مطلب گوٚو؟ علمِ دیٖن چھِ اکھ نعمت، اکھ نوٗر، اکھ رحمت۔ تتھ کۄس شوٗب میلہِ سانیو نابکار پانو سۭتۍ؟ تِہُنٛد اصلی یُس مُراد چھُ اتھ اندر، سُہ گوٚو پنٕنۍ پان کٔرِو اتھ علمس پٮ۪ٹھ نِچھاور، قربان۔ ولا تزینوا بالعلم، علمہٕ سۭتۍ مہ سجٲیِو پان۔ علمہٕ سۭتۍ پان سجاوُن گوٚو علمہٕ چہِ کتھٕ کرنہِ۔ یعنی کُنہِ ساتہٕ چھُ تۄہہِ کانٛہہ شخص، تۄہہِ چھُ باسان، یتھ أسۍ ونان، أمۍ سُنٛد وۄتھُن تہِ چھُ علم، أمۍ سُنٛد بِہُن تہِ چھُ علم۔ وجہ کیٛاہ چھُ؟ یہِ چھُ علمٕچ کتھٕ کران۔ گوٚو، أمۍ اِنسانن چھُ پنُن پانس پٮ۪ٹھ علم سجوومُت۔ سفیان ثوری رحمۃ اللہ علیہ چھُ اتھ الٹہٕ نصیحت کران۔ تِم فرمان، پنٕنۍ پان مٲرِو علمس پٮ۪ٹھ، پنُن پان کٔرِو قربان۔ مٲرِو علمس پٮ۪ٹھ چھُنہٕ خودکشی کینٛہہ، ہاں؟ پنُن پان کٔرِو قربان علمس پٮ۪ٹھ۔ تِم کِتھ پٲٹھۍ چھِ علمس پٮ۪ٹھ قربان گژھان؟ تِم علمس پٮ۪ٹھ قربان کرنہٕ خٲطرٕ چھِ طالب علمس آسان پنُن اکھ عملی برنامج تشکیل دیُن، اکھ ٹایم ٹیبل تشکیل دیُن، مگر عملی۔ یہِ نہٕ کینٛہہ، مےٚ اکھ ٹایم ٹیبل گوٚو تُہُنٛد، یتھ منٛز تُہۍ پٔرِو یہِ کہِ ییٚمہِ ٹایمہٕ پٮ۪ٹھ یتھ ٹایمس تامتھ چھِ مےٚ، مثال، فلٲنۍ کِتاب پرٕنۍ، پتہٕ چھُ مےٚ یتھ ٹایمس پٮ۪ٹھ یتھ ٹایمس تام فلٲنۍ لیکچر بوزُن یوٗٹیوٗبس پٮ۪ٹھ، پتہٕ چھُ مےٚ فلٲنۍ یتھ ٹایمس پٮ۪ٹھ یتھ ٹایمس تام یہِ چیٖز، یہِ گوٚو علمی برنامج، یہِ گوٚو علمی پروگرام۔ یہِ چیٖز تہِ چھِ آسان ضروٗرت، مگر نہ۔ ییٚلہِ أسۍ سفیان ثوری رحمۃ اللہ علیہ سٕنٛز یہِ نصیحت رٹو کہِ تُہۍ کٔرِو پنٕنۍ پان نِچھاور علمس پٮ۪ٹھ، تیٚلہِ چھُ عملی پروگرام ضروٗرت۔ یعنی بہٕ چھُس آز دعویٰ کران، مثال کے طور پر، تُہُنٛد استاد کے طور پر لوٗکن منٛز، کہِ علم ہسا کٔرِ چٲنِس بچس دُنیا تہِ بہتر۔ اگر مےٚ یہِ أمۍ سُنٛدُے مول موج آو برونٛٹھ کُن، دوٚپُن، ییٚمِس ژےٚ گٔے 8 ؤری یا 10 ؤری پرناوان، بوز تٔمۍ سٕنٛدۍ کارنامہٕ، بہٕ کیٛاہ دِمہٕ جواب؟ بہٕ کیٛاہ دِمہٕ تَتہِ نَسَن جواب؟ یہِ علم چھا صرف یَتھ منٛز کہِ مےٚ کٔژ کِتاب پَرِ تہٕ مےٚ کٔژ مضموٗن پٔرۍ، مےٚ کٔژ تقریٖر بوٗزۍ، مےٚ کٔتۍ کورس کٔرۍ؟ کِنہٕ یہِ چھُ أکِس اِنسانَس، مثال کے طور پر، اگر أسۍ صُبحٲے پٮ۪ٹھ شروٗع کَرو، بہٕ اوسُس صُبحٲے وٕچھان أکِس عالمہٕ سُنٛد اَتھ مُتعلِق پروگرام۔ سُہ چھُ لیکھان کہِ چون پروگرام چھُ شروٗع گژھان، طالبہِ علمہٕ سُنٛد عملی پروگرام چھُ شروٗع گژھان فجرٕ پٮ۪ٹھ۔ اکھ گوٚو سون پروگرام چھُ شروٗع گژھان 9:30 پٮ۪ٹھ، ہاں، کینٛہہ وَنان چھِ فیس بُکَس پٮ۪ٹھ بحثہٕ سۭتۍ چھُ شروٗع گژھان سون۔ نہ، یہِ چھُ فجرٕ پٮ۪ٹھ شروٗع گژھان۔ گوٚو گۄڈٕنٮ۪تھ گوٚو سانہِ زندگی منٛز فجر یُن۔ اَمہِ پتہٕ گٔژھ سانہِ زندگی منٛز فجرٕ بعدٕچ تلاوت یِنۍ۔ پتہٕ گوٚو سانہِ زندگی منٛز اذکار الصباح یُن۔ ییٚلہِ أسۍ عملی پروگرامٕچ کتھ کرو، واریاہ کُس یہِ؟ أسۍ ونو لوٗکن، اَسہِ کرِ پگاہ کانٛہہ سوال، یِم کیٛاہ حض آسان اذکار الصباح والمساء؟ ییٚلہِ نہٕ أسۍ پران آسو، أسۍ کیٛاہ ونو تٔمِس جواب؟ وَلہٕ بہٕ اَنَے کِتاب، بہٕ بوزناوَتھ تَتھ پٮ۪ٹھ کیٛاہ چھُ۔ پتہٕ گوٚو فجرٕ بعدُک یہِ حفظُک وقت، تمام علماء چھِ یَتھ پٮ۪ٹھ مُتفق، ساروی کھۄتہٕ اہم ٹایم چھُ یاد کرنس خٲطرٕ فجرٕ بعدُک۔ أسۍ کم طالب علم چھِ ییٚلہِ نہٕ اَسہِ سُہ فجرٕ بعدُک سُہ حفظُک وقت نصیٖب گژھِ، یَتھ منٛز أسۍ قرآنِ کریٖمٕکۍ آیات بیٚیہِ احادیث مبارکہ یاد کرہو۔ اَمہِ پتہٕ گوٚژھ صلاۃ الضحیٰ أمِس اِنسانس منٛز یِنۍ۔ پتہٕ گوٚژھ أمِس صلاۃ الضحیٰ کم از کم طلوع بعد زٕ رکٲژ۔ فرائضن ہُنٛد اہتمام گوٚژھ أمِس طالب علمس منٛز آسُن۔ نوافلن تہٕ رواتبن ہُنٛد گوٚژھ اہتمام أمِس منٛز آسُن۔ پتہٕ ییٚلہِ أسۍ والدینن سۭتۍ حسنِ سلوٗکٕچ کتھ کرو، پوٗرٕ علاقس منٛز گوٚژھ آسُن یہِ مثال۔ اگر پوٗرٕ علاقس منٛز اکھ بچہِ چھُ گژھان IEC، یہِ گوٚژھ مثال آسُن کہِ اگر مٲلِس ماجہِ کھۄر چھلنہٕ کِتھ۔ مےٚ وٕچھ اکھ اصل سُہ کلپ اکھ، تۄہہِ تہِ آسیو وٕچھمُت بعضے۔ تِمو دوٚپ سکوٗلَس منٛز، آز کَرو أسۍ پرٛیکٹِکَل۔ أسۍ ہا چھِ پیرنٹس ڈے مَناوان، مَدٲرٕس ڈے مَناوان، یِم گٔے بکواس ڈے مَناوٕنۍ۔ أسۍ کَرو پرٛیکٹِکَل۔ صُبحَس ییٖزیو بٲتۍ ہٮ۪تھ، بیٚیہِ أنۍزیو مول تہٕ موج۔ پَتہٕ ییٚلہِ سکوٗل أنِکھ، دوٚپہَکھ، أنِو سا آب، چھٔلِو یِمَن کھۄر۔ یہِ گوٚو پرٛیکٹِکَل۔ یہِ گوٚژھ علاقَس منٛز آسُن مشہوٗر، فلٲنۍ بَچہٕ ہسا سُہ پرٛٮ۪تھ دۄہ ماجہِ کھۄر چھَلان، مٲلِس کھۄر چھَلان، کھۄر چھَلان۔ یہِ چھُنہٕ سُہ ہُہ کھۄر چھَلُن کینٛہہ، یعنی بہٕ حظ چھَلہٕ ہا یہِ کھۄر، سُہ گوٚو زیوِ سۭتۍ۔ گوٚژھ پرٛیکٹِکَل آسُن۔ یُس کھۄر چھَلہِ مٲلِس ماجہِ، سُہ کوٗتاہ آسہِ فرمان بردار۔ تَمہِ سۭتۍ تَتہِ چھَنہٕ ضروٗرتھٕے اَسہِ IEC یُک تعارُف دیُن۔ لوٗکھ یِن پانَے، ہے، تۄہہِ کیٛاہ حظ، یہِ کَتہِ پَران، أمِس کیٛاہ معاملہٕ؟ تِم ژھانٛڈَن پانَے یہِ اِدارٕ کَتہِ گوٚو۔ پَتہٕ اگر یہِ نِکاح، اچھا، اخلاق کیٛاہ آسَن أمِس اِنسان سٕنٛز؟ رِشتَس سۭتۍ کیُتھ آسہِ یہِ؟ تمام لوٗکھ آسَن رِشتَس کَران فراموش یا لَتہٕ مُنٛڈ، مگر یہِ آسہِ تارُک ہیوٗ کہِ رِشتٕچ آبیٲری منٛز وٕچھِو کِتھ پٲٹھۍ چھُ یہِ مِثال، یہِ بَچہِ۔ ہمساین ہٕنٛزِ حال پُرسی، یۄس یتھ زمانس منٛز فراموش گٔمٕژ۔ منہج سلف تہٕ علمی پروگرام بعد عملی پروگرام گوٚو یہِ، یُس کم از کم دپہِ، پرٛٮ۪تھ دۄہ چھُ مےٚ ہمسایو منٛز أکۍ سٕنٛز حال پُرسی کم از کم کرٕنۍ۔ نتہٕ چھِ أسۍ دۄہس آسان بیکار، أسۍ ہٮ۪کو 10 ہمساین تہِ حال پرٛژھِتھ، مگر کم از کم أکِس ہمسایہِ سٕنٛز چھِ مےٚ ڈیلی خبر گیری کرٕنۍ۔ تُہۍ چھِوٕ ٹھیٖک؟ حالات چھا ٹھیٖک؟ تۄہہِ ما کُنہِ قٕسمہٕ ضروٗرت؟ پرٛٮ۪تھ دۄہ کم از کم أکِس ہمسایس۔ جوانس ذمہ دٲری آسان یا مُسلمانس ذمہ دٲری آسان، مگر اتھ سۭتۍ سۭتۍ گژھِ تٔمِس پٔزۍ پٲٹھۍ، یتھ أسۍ ونان چھِ، تٔمۍ سٕنٛدِس انگ انگس پٮ۪ٹھ گژھِ آسُن یہِ ٹپکان، أمِس چھِ گٔمٕژ دیٖنٕچ تربیت۔ تہٕ بہٕ کرٕ یِمنٕے کلماتن پٮ۪ٹھ اختتام۔ بہٕ کرٕ دعا رۄبس کُن۔ یہِ کینٛژھا مطلب یِمن مختصر الفاظن اندر اوس کہِ اسہِ گوٚژھ یہِ واضح گژھُن، یُس یہِ دیٖنٕچ أسۍ تعلیٖم پران چھِ، یہِ چھَنہٕ أکسٕے دُنیاہَس خٲطرٕ، بلکہِ یہِ چھِ دۄشوٕنی دُنیاہَن ہٕنٛدِ خٲطرٕ۔ انشاءاللہ اَمہِ سۭتۍ گژھِ اَسہِ دُنیا تہِ خۄشحال، انشاءاللہ اَمہِ سۭتۍ گژھِ اَسہِ آخرت تہِ خۄشحال۔ تہٕ مےٚ چھُ اُمید انشاءاللہ اَتھ منٛز آسو أسۍ کُنہِ حدس تامَتھ آسہِ یہِ تھوڑا وضاحت گٔمٕژ۔ اللہ تعالیٰ دِیِن، کٔرِن اَسہِ علمِ نافع سۭتۍ مالا مال، بیٚیہِ دِیِن اَسہِ عملِ صالحُک توفیٖق۔ یِم بچہِ یور یِوان چھِ پرنہٕ خٲطرٕ، اللہ تعالیٰ کٔرِن یِمن تہِ استقامت عطا، بیٚیہِ ہٲوِن اللہ تعالیٰ یِہنٛدٮ۪ن والدینن تہِ یِہُنٛد بہار، بیٚیہِ دِیِن اللہ تعالیٰ یتھ ادارٕ کٮ۪ن اساتذہ کرامن، ییٚمہِ کٮ۪ن خدمت گارن، ییٚمہِ کٮ۪ن معاونیٖنن کٔرِن اللہ تعالیٰ اجر عظیم، بیٚیہِ ثواب جزیل عطا۔ وصلى الله وسلم وبارك على عبده ونبينا محمد وعلى آله وصحابته أجمعين.